ترٛاوان، نہ چھُ آسان یہِ گۄڈَے قبوٗل گوٚمُت تَتھ دربارَس منٛز۔ یُس أسۍ یہِ کران چھِ، مولوٗد شریٖف، یہِ کیٛاہ سا أسۍ یَتھ منٛز کران چھِ، یہِ چھُ سورُے خۄداے تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم فرمانہِ مُطابِق أسۍ کران۔ اگر اَتھ مُتعلِق تۄہہِ کٲنٛسہِ ادبن اگر کانٛہہ سوال آسہِ تہِ، کُنہِ ساتہٕ کانٛہہ اشکال آسہِ، کانٛہہ شکس منٛز آسہِ، سُہ ہیٚکہِ سوال کٔرِتھ، تیٚلہِ چھِ عٲلمٕے وٲتۍ۔ اللہ گواہ بلم ہٕنٛدِ بوٗٹٕچ غرض تہِ عبدالناچیز یِمو دیُت وۄنۍ حضرتو فرموو تہِ، تہٕ بیٚیہِ اوس پاپن تہِ فرموو، ژٕ حظ کٔرۍ زِ یہِ اوس یِمو گۄڈَے فرمومُت۔ تہٕ اگر تۄہہِ اَتھ مُتعلِق کینٛہہ پرٛژھُن تہِ آسہِ، بہٕ گوس خٲدِم حضرت، مےٚ چھُ قرآن تہٕ حدیث یوت، تہٕ بہٕ ہٮ۪کہٕ قرآن تہٕ حدیث۔ ییٚتہِ چھُ گۄڈٕ عٲلمٕے، یِمن دِنۍ جواب، پتہٕ اگر مےٚ ناچیزس نالایقس تام تہِ کانٛہہ کتھ ٲس، تہٕ بہٕ تہِ ہٮ۪کہٕ جواب دِتھ۔ یہِ کیٛاہ حظ أسۍ یہِ کران چھِ سورُے قرآن تہٕ حدیث۔ مگر بوٚڑ مسلہٕ کیٛاہ گوٚو؟ اَسہِ اوس نہٕ پانہٕ قرآن تہٕ حدیث پوٚرمُت۔ اَسہِ پوٚر نہٕ پانہٕ قرآن تہٕ حدیث کینٛہہ، اَسہِ وُچھ سوشل میٖڈیا۔ تَتہِ پوٚر أکۍ مولویَن اَکھ واز، بیٚیہِ پوٚر بیٛاکھ واز، بیٚیہِ پوٚر بیٛاکھ واز، بیٚیہِ اَتہِ گوٚو پریشٲنی حال حوال۔ نیٚچوٗ چھُ أکِس لٲنہِ سۭتۍ، مول چھُ بیٚکِس لٲنہِ سۭتۍ، بوے چھُ بیٚکِس لٲنہِ سۭتۍ، بیٚکِس بیٚنہِ چھِ بیٚکِس لٲنہِ سۭتۍ۔ یہِ بوٚڑ ریٖزن کیٛاہ چھُ؟ اَمیُک مسلہٕ چھُ اَصلی اوس نہٕ پانہٕ دیٖن پوٚرمُت، أسۍ گٔے اَمہِ سۭتۍ خراب۔ کاش آسہِ اَسہِ پانہٕ دیٖن پوٚرمُت، یُس یہِ دیٖنُک اصلی اَسہِ دیٖن اوس دیُتمُت کٲنٛسہِ، سُہ اوس اَسہِ دیُتمُت حضرت امیر کبیر میر سید علی ہمدانی۔ اللہ گواہ، اگر دیٖن چھُنہ کانٛہہ پیور فارم دیٖن چھےٚ کانٛہہ، سُہ چھُ اَسہِ دیُتمُت حضرت امیر کبیر میر سید علی ہمدانی۔ مگر أسۍ بیٖٹھۍ وۄنۍ مولوِیَن بوز، مےٚ حظ وُچھ یِم فلٲنۍ مولوی فلٲنۍ چیٖز وَنان، بیٛاکھ مولوی فلٲنۍ، تہٕ ووٚن مےٚ یا کرٛیٚہن منٛز، ژےٚ چھُتھا پانہٕ الف بے پوٚرمُت، ژےٚ تَری دیٖن چھُ؟ گۄڈٕ پٔرۍزِ ہا پانہٕ، ییٚلہِ پانہٕ تہِ پَرہَکھ، گوٚو پَنٕنۍ نالیج آسہِ ژےٚ۔ تیٚلہِ سَمجھہَکھ مےٚ کُس چھُ صحیح وَنان تہٕ مےٚ کُس چھُ غلط وَنان۔ ییٚلہِ پانہٕ پَرِ ہا نا اِنسان حرف زٕ آسان پانَس تہِ پَتہ، اَتی تَرِ ہا فِکرِ مےٚ چھا یہِ مولوی صحیح وَنان کِنہٕ یہِ چھُ مےٚ غلط وَنان۔ وٕچھ حظ، مِثال سَمجھاو بہٕ، مےٚ چھِ موج اَن پَڑھ۔ مےٚ چھِ موج، اگر تٔمِس وَنو نا 10 پلس 10 گوٚو 1000، نہ چھِ تٔمِس پَتہ 10ٕے کیٛاہ گوٚو، نہ چھِ تٔمِس 1000ٕے پَتہ کیٛاہ گوٚو۔ سۄ کَرِ تَتھ تہِ سبحان اللہ۔ کیٛازِ؟ پانَس چھَنہٕ نالیج کِہیٖنۍ۔ یِتھَے کٔنۍ چھَنہٕ أسۍ پانَس پَتہ آسان، پَتہٕ چھِ تۄہہِ فلٲنۍ مولوی پوٚر یہِ بَڑٕ بہتر۔ ووٚن مےٚ یا کرٛیٚہن منٛز، پانہٕ چھُنا پوٚرمُت۔ تہٕ مےٚ چھُ اگر عرض کرٕ بہٕ، ادبن کرٕ بہٕ گُزٲرِش، اگر تۄہہِ دامن آسیو کانٛہہ رَٹُن، سُہ رٔٹِو حضرت امیر کبیر میر سید علی ہمدانی علیہ، تِمو چھُ اَسہِ دیٖن دیُتمُت۔ یہِ کیٛاہ حظ أسۍ ییٚتہِ کران چھِ، سورُے خۄداے تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم فرمانہٕ مُطابِق۔ اگر تۄہہِ باسان تہِ آسہِ کانٛہہ، کٲنٛسہِ آسہِ باسان کینٛہہ نہ سا چھُنہٕ صحیح، گژھِ وَنُن تہِ گژھِ، نہ حظ چھُنہٕ صحیح چیٖز۔ یتھ محفل منٛز چھِ أسۍ کران زیادٕ استغاثہ، استغاثہ معنی گوٚو نبی تاجدار صلی اللہ علیہ وسلم، ذاتِ مقدس صلی اللہ علیہ وسلم وسیلہٕ بناوُن یا تِمن عطا، تِمن زارٕ پار کرُن، یہِ چھِ اصلی تَمچی محفل آسان۔ اتٮ۪ن پیٚیہِ مےٚ گۄڈٕ، مےٚ کوٚر بُخاری شریف تھوٚو پتھرٕے، گۄڈٕ پیٚیہِ مےٚ اکھ چیٖز یاد۔ سورُے کرن وول چھُ خۄداوندِ کریم۔ مدد کرِ خۄداے، زندٕ کرِ خۄداے، موت دی خۄداے، زندگی دی خۄداے، رزق دی خۄداے، اولاد دی خۄداے، شفا دی خۄداے۔ یہِ کینٛژھا کرن وول چھُ کائناتس منٛز، سۄ چھِ اَکٲے ذات، سۄ چھِ ذاتِ پاکِ حضرت اللہ۔ خۄدایس ورٲے کرِ نہٕ کٕہٕنۍ۔ مگر سُے خۄداے ہیٚکہِ کٲنٛسہِ طاقت عطا کٔرِتھ۔ کرن وول چھُ صرف ذاتِ پاکِ حضرت اللہ جل شانہ، مگر سُہ رب چھُ کٲنٛسہِ طاقت عطا کران۔ سُہ رب چھُ کٲنٛسہِ طاقت عطا۔ آیت چھِ قرآنس منٛز، اللہ تعالیٰ فرمان، "ایاک نعبد و ایاک نستعین"، تیری ہی عبادت کرتے ہیں، تجھ ہی سے مدد چاہتے ہیں۔ رب سٕنٛز چھِ عبادت کران تہٕ سُے چھُ مدد کران۔ مگر سُہ خۄداے بنایہِ کٲنٛسہِ مددُک ذٔریعہٕ۔ یِتھ کٔنۍ قرآنس منٛز چھِ آیت، اللہ تعالیٰ فرمان، "واللہ یحیی و یمیت"۔ بیٚیہِ چھُ اللہ تعالیٰ زِندٕ کرن وول، بیٚیہِ چھُ رب موت دِنہٕ وول۔ کُس چھُ زندگی دِنہٕ وول حض؟ مےٚ چھِ حض کتھ سمجھاوُن زٕ وَنو۔ زندگی دِنہٕ وول کُس؟ موت دِنہٕ وول کُس؟ مہراج سورہ سجدہ، آیت نمبر 11، سورہ۔ تُہۍ تہِ ؤنِو سٲری زٕ وَنو۔ یہِ چھُ تۄہہِ، یہِ قرآن یِیو سورُے قبرِ منٛز تۄہہِ نوٗر بٔنِتھ واپس، یوٗتاہ یاد تۄہہِ روٗزِو۔ سورہ سجدہ، آیت نمبر۔ ہُتٮ۪ن کیٛاہ سورہ بنی اسرائیلس منٛز فرموو خۄدایَن، "واللہ یحیی و یمیت"۔ بیٚیہِ چھُ اللہ تعالیٰ ہٕے زندگی دِوان، بیٚیہِ چھُ خۄدٲیی موت دِوان۔ زندگی دِنہٕ وول کُس؟ موت دِنہٕ وول کُس؟ مگر سورہ سجدس منٛز آیت نمبر 11س منٛز اللہ تعالیٰ فرمان، "قل"، تُہۍ فرمٲیِو حض، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، "یتوفاکم ملک الموت"، تۄہہِ چھُ موت دِوان ملک الموت۔ تُہۍ ؤنِو حض یِمن، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن چھُ موت دِوان کُس؟ سورہ بنی اسرائیلس منٛز کیٛاہ فرموو؟ موت دِنہٕ وول چھُس بٕے۔ سورہ سجدس منٛز کیٛاہ فرموو؟ موت دِنہٕ وول کُس چھُ؟ فرشتہٕ۔ أمِس کیٛاہ چھُ؟ ملک الموت۔ کتھ چھو تۄہہِ سمجھ یِوان؟ موت دِنہٕ وول کُس؟ ملک الموتن کِتھ کٔنۍ دیُت؟ یُس موت دِنہٕ وول، سُہ کٔمۍ سٕنٛز ذات؟ ملک الموتن کِتھ کٔنۍ دیُت؟ یہِ چھا نعوذ باللہ خۄدا؟ ملک الموت چھُنہٕ خۄدا۔ ملک الموتس آو یہِ طاقت عطا کرنہٕ۔ کتھ سمجھ ضروٗر۔ زندگی دِنہٕ وول خۄداے، موت دِنہٕ وول، مگر رۄبن کوٚر ملک الموتس یہِ طاقت عطا۔ امہِ سۭتۍ بنہِ نہٕ یہِ خۄداے کینٛہہ۔ أمِس چھُنہٕ یہِ پنُن طاقت کینٛہہ۔ قرآنس سورہ یونس، زون قرآنس منٛز چھِ آیت سورہ یونس، آیت نمبر 106۔ سورہ، تُہۍ ؤنِو حض سٲری، تیٚلہِ روٗدِو۔ سورہ، آیت نمبر 106، آیت نمبر۔ اتھ منٛز چھُ اللہ تعالیٰ فرمان، یِمن ؤنِو حض یا رسول اللہ صلی اللہ علیہ وسلم، ولا تدع من دون الله ما لا ينفعك ولا يضرك۔ گژھِ نہٕ آلو کرُن خۄدایس ورٲے کٲنٛسہِ، نہ دی خۄدایس ورٲے کانٛہہ نفع تہٕ نہ دی کانٛہہ نۄقصان۔ ولا تدع من دون الله ما لا ينفعك ولا يضرك۔ گژھِ نہٕ آلو کرُن خۄدایس ورٲے، نہ دی کانٛہہ خۄدایس ورٲے نفع تہٕ نہ دی کانٛہہ، تُہۍ ؤنِو زوٗنو سٲری، نہ دی کانٛہہ خۄدایس ورٲے تہٕ نہ دی کانٛہہ نفع دِنہٕ وول کُس اوس؟ نۄقصان دِنہٕ وول کُس اوس؟ زوٗن بیٚیہِ ؤنِو تُہۍ، تھٲیِو دھیان۔ نفع دِنہٕ وول کُس؟ نۄقصان دِنہٕ وول کُس؟ یُتھُے أسۍ قرآن سٹارٹ چھِ کران، ییٚلہِ أسۍ قرآن لاگو پرُن، أسۍ کیٛاہ پرو گۄڈَے؟ اعوذ باللہ۔ اتھ کیٛاہ چھُ معنی؟ اے اللہ، بہٕ حض چھُسے ژےٚ پناہ منٛگان، نجات منٛگان کٔمِس نِش؟ نفع دِنہٕ وول کُس؟ نۄقصان دِنہٕ وول کُس؟ نجات کٔمِس نِش أسۍ منٛگان؟ کیٛازِ؟ اگر نفع دِنہٕ وول کُس؟ نۄقصان دِنہٕ وول کُس؟ نجات کٔمِس نِش أسۍ منٛگان؟ أسۍ کیٛازِ منٛگو أمِس نِش نجات؟ نفع تہِ دی خۄداے، نۄقصان تہِ دی۔ شیطانس نِش کیٛازِ منٛگو نجات؟ کتھ آیہِ تۄہہِ سمجھ کِنہٕ نہ؟ أمِس نِش کیٛازِ منٛگو نجات؟ یہِ کیٛاہ کرِ؟ یہِ کیٛاہ کرِ؟ نۄقصان حض۔ یہِ کرِ؟ کُس کرِ نۄقصان؟ شیطان۔ یہِ کرِ ایٖمانس نۄقصان۔ اصلی نفع دِنہٕ وول کُس؟ نۄقصان دِنہٕ وول کُس؟ نجات کٔمِس نِش أسۍ منٛگان؟ أسۍ کیٛازِ تیٚلہِ شیطانس نِش نجات منٛگان؟ اگر نفع دِنُک مٲلِک خۄداے، نۄقصانُک مٲلِک خۄداے، شیطان کیٛاہ کرِ؟ تِم چھِ تورٕ ونان، یہِ شیطانس چھُنہ آمُت طاقت دِنہٕ، یہِ چھُ گُمراہ کران، یہِ چھُ ایٖمانس نۄقصان کران۔ کُس چھُ نۄقصان کران؟ ووٚن مےٚ یہِ کرٛیٚہن ماز، ییٚلہِ ژےٚ یہِ مونُتھ، شیطان ہیٚکہِ نۄقصان کٔرِتھ، یہِ کوٚت چھُکھ ژٕ تیٚلہِ مانان رسوٗلِ کائنات أکِس نفع تہِ واتنٲوِتھ؟ اگر شیطانس آو نۄقصان دِنُک طاقت، رسوٗلِ کائنات منٛز صلی اللہ علیہ وسلم کیٛازِ آسہِ تیٚلہِ نفع دِنُک طاقت؟ کتھ سمجھو حضرت؟ یا گژھِ نہٕ آسُن شیطانس منٛز نۄقصان دِنُک طاقت، أسۍ کرہو تیٚلہِ نفعس تہِ انکار۔ ییٚلہِ ہا ووٚن مےٚ کرٛیٚہن ماز، ژٕ چھُکھ مانان نۄقصان دِنُک طاقت چھُ شیطانس منٛز، یہِ کوٚت چھُکھ ژٕ مانان تاجدارِ کائنات منٛز آسہِ نفع دِنُک طاقت تیٚلہِ؟ کتھ چھو تۄہہِ سمجھ یِوان؟ اگر خۄداین اعلان کوٚر، مےٚ ورٲے دی نہٕ نفع تہِ کٕہٕنۍ تہٕ نۄقصان تہِ نہٕ کٕہٕنۍ، تیٚلہِ کِتھ کٔنۍ چھُ شیطانس منٛز طاقت؟ أمِس کوٚر نا خۄداین عطا۔ اَدٕ ییٚمۍ خۄداین شیطانس کوٚر نۄقصان دِنُک طاقت عطا، تٔمی خۄداین کوٚر رسوٗلِ کائنات صلی اللہ علیہ وسلم نفع دِنُک طاقت عطا۔ کتھ آیوٕ سمجھ کِنہٕ نہ؟ اچھا، مےٚ ؤنۍتو تُہۍ زٕ ؤنۍتو، بُرٕ نظر چھا پوران کِنہٕ نہ؟ تُہۍ ؤنِو حض سٲری، تُہۍ چھِو ژھۄپہٕ کٔرِتھ۔ بُرٕ نظر چھا پوران کِنہٕ نہ؟ اَمہِ بُرٕ نظرِ سۭتۍ واتیا اَسہِ نفع کِنہٕ نۄقصان واتہِ؟ تُہۍ چھِو، یہِ چھُنا بُخاری شریف تہِ حدیث مُبارک۔ اَمہِ بُرٕ نظرِ سۭتۍ واتیا نفع کِنہٕ نۄقصان؟ یہِ بُرٕ نظر آسیا وۄنۍ اصل انسانس کِنہٕ خراب انسانس؟ تُہۍ ؤنِو حض زون۔ بُرٕ نظر آسیا اصل انسانس کِنہٕ خراب انسانس؟ تَمہِ سۭتۍ کیٛاہ واتہِ انسانس؟ تِم ووٚن کرٛیٚہن ماز، ییٚلہِ تُہۍ مانان چھِو بُرٕ انسان سٕنٛدِ نظرِ سۭتۍ چھُ نۄقصان واتان، اَدٕ تُہۍ کوٚت چھِو یہِ ایٖمان تھاوان رسوٗلِ کائنات سٕنٛدِ نظرِ سۭتۍ ہیٚکہِ نفع تہِ وٲتِتھ تیٚلہِ؟ کتھ چھا سمجھ یِوان؟ تُہۍ چھِو یہِ ایٖمان تھٲیِتھ بُرٕ انسان سٕنٛدِ نظرِ سۭتۍ واتہِ نۄقصان۔ یہِ کوٚت چھِو تُہۍ یقیٖن تھاوان نبی سٕنٛدِ نظرِ سۭتۍ ہیٚکہِ تیٚلہِ نفع وٲتِتھ؟ کتھ آیوٕ سمجھ کِنہٕ نہ؟ اگر ہُم سٕنٛدِ نظرِ سۭتۍ نۄقصان ووت، نبی سٕنٛدِ نظرِ سۭتۍ کیٛازِ ہیٚکہِ نہٕ نفع وٲتِتھ؟ تتھ کیٛازِ چھُ انکار کران؟ سُہ کیٛازِ گوٚو؟ کتھ چھِ حضرت سمجھ یِوان؟ مےٚ اگر غلطی گژھِ، ؤنۍزیو حضرت۔ اگر ہُم سٕنٛدِ نظرِ سۭتۍ نۄقصان ووت، نبی صلی اللہ علیہ وسلم نظرِ سۭتۍ کیٛازِ ہیٚکہِ نہٕ نفع وٲتِتھ انسانس؟ تہٕ بہرحال، یہِ اوسُم یتھ پٮ۪ٹھ ونُن، نبی صٲبس چھُ صلی اللہ علیہ وسلم یہِ طاقت آمُت عطا کرنہٕ۔ اصلی مٲلِک، اصلی خالق کل، مالک کل چھُ ذاتِ پاک حضرت۔ یہِ چھُ بس اکھ وسیلہٕ، یہِ چھُ آسان اللہ تعالیٰ ہن یِمن طاقت عطا کوٚرمُت، نتہٕ کرن وول چھُ صرف ذاتِ پاک حضرت اللہ۔ خۄدایس ورٲے کرِ نہٕ۔ تُہۍ ونو زٕ ونو، زِندٕ کرن وول کُس اوس؟ کُس چھُ؟ تُہۍ ؤنِو سٲری زوٗن، تُہۍ مہ تھٲیِو دارِ کُن دھیان۔ کُس چھُ زِندٕ کرن وول؟ مےٚ ؤنۍتو تُہۍ، کُس پیغمبر اوس زِندٕ کران؟ تُہۍ ؤنِو، عیسیٰ علیہ الصلوۃ والسلام کیٛاہ اوس فرمان؟ قرآن کریم سورہ آل عمران آیت نمبر 51، سورہ آیت نمبر، اتھ منٛز چھُ اللہ تعالیٰ فرمان، عیسیٰ علیہ الصلوۃ والسلام فرمان، "إني أخلق لكم من الطين كهيئة الطير فأنفخ فيه فيكون طيرا بإذن الله۔" فرمایہِ، میانہِ قومو، بہٕ چھُس تُہنٛدِ خٲطرٕ میٚژِ ہِنٛدۍ جانور بناوان، پتہٕ چھُس یُتھُے میٚژِ ہِنٛدۍ جانور، فأنفخ فيه، بہٕ چھُس اتھ پھۄکھ دِوان، فيكون طيرا بإذن الله، بہٕ چھُس اتھ پھۄکھ دِوان، یہِ چھُ بنان میانہِ پھۄکھٕ سۭتۍ وُڑوُن جانور۔ مگر یژھُن چھُ تٔمۍ سُنٛد آسان بإذن الله، یہِ چھُ آسان اللہ تعالیٰ سُنٛد یژھُن۔ میٲنِس پھۄکھس تھوٚو خۄدایَن طاقت۔ عیسیٰ علیہ الصلوۃ والسلام سٕنٛدِ پھۄکھس تھوٚو خۄدایَن۔ یہِ اوس نعوذ باللہ عیسیٰ علیہ السلام زِندٕ کران کینٛہہ، بلکہِ یہِ آو ذٔریعہٕ بناونہٕ، أمِس آو یہِ طاقت عطا کرنہٕ، نتہٕ اوس اصلی زندگی دِنہٕ وول ذاتِ پاکِ حضرت اللہ جل شانہ۔ بلکہِ أتھۍ سورہ مبارک، أتھۍ آیتہِ منٛز چھُ برونٛہہ کُن عیسیٰ علیہ السلام فرمان، "وأبرئ الأكمه والأبرص"، بہٕ چھُس مادر زاد انٮ۪ن گاش انان، سفید داغ والٮ۪ن چھُس شفا دِوان۔ کُس چھُ ونان بہٕ چھُس شفا دِوان؟ شفا دِنہٕ وول کُس اکھ؟ شفا دِنہٕ وول کُس چھُ؟ عیسیٰ علیہ السلام کِتھ کٔنۍ اوس وۄنۍ تیٚلہِ شفا دِوان؟ تُہۍ ؤنِو حظ سُہ کانٛہہ کَتھ آیوٕ تۄہہِ سمجھ کِنہٕ نہ؟ عیسیٰ علیہ السلام کِتھ کٔنۍ اوس شفا دِوان اگر شفا دِنہٕ وول چھُ خۄدا؟ تُہۍ تہِ ؤنِو حظ، تَلہٕ حظ۔ أمِس اوس خۄداے یہِ طاقت عطا۔ أمِس اوس نہٕ یہِ پَنُن، پَنُن چھُ صرف خۄداے سُنٛد۔ اَمہِ پتہٕ فرموو عیسیٰ علیہ الصلوۃ والسلامن، "وأحيي الموتى"، بہٕ چھُس موٗدمٕتٮ۪ن زِندٕ کران۔ کُس چھُ فرمان بہٕ چھُس زِندٕ کران؟ زِندٕ کرن وول کُس آسہِ؟ یہِ کِتھ کٔنۍ اوس وۄنۍ زِندٕ کران؟ تَلہٕ حظ ؤنِو۔ آ، تُہۍ تہِ ؤنِو حظ سٲری۔ یہِ کِتھ کٔنۍ اوس زِندٕ کران؟ بہٕ چھُسو تۄہہِ سوال کران، پَنُن جواب دِیِو۔ أمِس اوس یہِ خۄدایَن طاقت عطا۔ اَمہِ سۭتۍ بَنہِ یہِ خۄداے۔ أمِس کوٚر خۄدایَن طاقت عطا۔ اصلی طاقت اوس یہِ خۄدا صٲب۔ کانٛہہ چھُ تۄہہِ سمجھ یِوان؟ نتہٕ چھُنہٕ نعوذ باللہ خۄداے کینٛہہ۔ اچھا، شفا دِنہٕ وول کُس؟ قرآنسٕے منٛز چھِ آیت، سورہ نحل کھوٗلِو تُہۍ۔ اللہ تعالیٰ فرمان، فيه، اتھ ماچس متعلق، فيه شفاء للناس، اتھ ماچس منٛز چھُ لُکن خٲطرٕ شفا۔ شفا دِنہٕ وول کُس؟ مگر وۄنۍ کتھ منٛز تھٲیِو شفا؟ وۄنۍ اگر أسۍ ماچھ کھٮ۪مو، تمہِ سۭتۍ کیٛاہ بنہِ اَسہِ؟ یہِ ماچھ چھا خۄدا؟ یہِ کِتھ کٔنۍ کَرِ مےٚ تیٚلہِ شفا؟ اتھ خۄدایہِ طاقت، نتہٕ شفا دِنہٕ وول چھُ خۄداے۔ کتھ آیہِ وۄنۍ تۄہہِ سمجھ؟ کرن وول چھُ سورُے آسان خۄداے۔ سُہ چھُ کٲنٛسہِ منٛز طاقت تھاوان۔ ہاں، شیطانس منٛز تھوٚوُن نۄقصان دِنُک طاقت، رسول کائنات صلی اللہ علیہ وسلمس تھوٚوُن نفع دِنُک۔ آسان چھُ کٔمۍ سُنٛدُے سورُے؟ آسان چھُ سورُے خۄدا۔ تہِ چھُنہٕ نعوذ باللہ۔ کانٛہہ چھُنہٕ کانٛہہ وَنان، یِم چھِ مُشرِک، یِم چھِ، تٔمِس گژھِ وَنُن، مےٚ کرٛیٚہن مان، یہِ چھُ کیٛاہ شرک گوٚو؟ ییٚلہِ أسۍ نعوذ باللہ وَنہو، یِمے چھِ سورُے کرن وٲلۍ، تیٚلہِ گژھِ ہا شرک۔ أسۍ حظ چھِ وَنان، کرن وول چھُ سورُے ذاتِ پاکِ حضرت اللہ جل شانہ۔ مگر رۄبن چھِ یِمن طاقت عطا۔ وۄنۍ چھُ مےٚ یہِ چیٖز وَنُن، کیٛاہ طاقت چھُ عطا کوٚرمُت، تہٕ بیٚیہِ یہِ چیٖز کہِ یُس أسۍ کران چھِ، یہِ کیٛاہ چھِ أسۍ کران؟ یہِ محفل چھِ أسۍ کران یا أسۍ چھِ بِچھاوان یہِ چیٖز، یہِ حظ، ختمِ چادر چھِ بِچھاوان، کیٛاہ قرآن تہٕ حدیثن چھُ اَتھ اجازت دیُتمُت کِنہٕ نہ؟ اکھ گوٚو مولوین ہُنٛد واز بوزُن، بیٛاکھ گوٚو قرآن تہٕ حدیث پانہٕ وٕچھُن۔ تۄہہِ چھُو رب العزت کائنات گواہ، بیٚیہِ چھُ گواہ رسول کائنات صلی اللہ علیہ وسلم۔ اگر کٲنٛسہِ شک روٗدوٕ، مےٚ کٔرۍزیو سوال، بیٚیہِ تُلۍزیو پانہٕ فوٹوگراف۔ یہِ کیٛاہ چھُ بخاری شریف؟ بہٕ چھُس نہ حظ، بہٕ چھُس لالہِ اِنسان، بہٕ چھُس تھاوان کِتابہٕ سۭتۍ۔ یہِ کیٛاہ چھُ بخاری شریف، حدیث مبارک، فرمانِ مبارک حضرت رسول کائنات صلی اللہ علیہ وسلم۔ اَکہِ لَٹہِ گٔے کٲم، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، یَتھ پٮ۪ٹھ وَنہٕ بہٕ یہِ چادر کیٛازِ چھِ أسۍ بِچھاوان، کیٛازِ بِچھاوُن چھا اجازت کِنہٕ نہ؟ وٕچھ حظ، اَسہِ چھُنہٕ آسان پَتہ کینٛہہ، پَتہٕ یُتھُے سوال کَرناوُن، ہے، یِمو کوٚر بدل مطلب کیٛاہ تام چادر پَتہٕ پھاش، مےٚ ہسا چھُ کُنہِ جایہِ لیکھتٕے۔ أسۍ تہِ چھِ وَنان، پوٚز ہا ووٚنُے، آز توٚر مےٚ 50 ؤری بعد دیٖن فِکرِ۔ تَوَے ووٚن مےٚ یا کرٛیٚہہ ما، 50 ؤری بعد کیٛاہ تَرِ فِکرِ؟ ژےٚ ووٚن مےٚ یا کرٛیٚہہ منٛز پانہٕ زان دیٖنٕے۔ ژےٚ کیٛاہ تَرِ فِکرِ؟ ژٕ کوٚرنَتھ اللہ تعالیٰ ہن گُمراہ، اگر ژٕ اللہ تعالیٰ بچٲوِن اَتھ بے ادبی کَران۔ یہِ چھُ کیٛازِ؟ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ آو نبی سٕنٛدِس دربارس منٛز۔ کٕم حظ آے؟ ابو، تُہۍ ؤنِو سٲری زوٗن، دھیان دِیِو، نبی سُنٛد کلام چھُ۔ کٕم حظ آے؟ بخاری شریف، یہِ کیٛاہ اَتھس کیٛاہ دِیِو؟ یہِ چھُ بخاری شریف جلد نمبر 1 چھُ۔ کتاب العلم۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ آو در خدمت جناب رسول کائنات صلی اللہ علیہ وسلم۔ اتی کوٚرُن عرض، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، بہٕ حظ چھُس تۄہہِ نِش واریاہ حدیث بوزان۔ بہٕ حظ چھُس تۄہہِ نِش، ییٚتہِ حظ بوزان چھُس یا رسول اللہ صلی اللہ علیہ وسلم، بوٗزِتھ حظ چھُ تِم مٔشِتھ گژھان۔ بوٗزِتھ حظ چھُ مٔشِتھ گژھان یا رسول اللہ۔ أمۍ کوٚر یہِ شکایت، یہِ عرض پیش در خدمت جناب رسول کائنات۔ حدیث الفاظ چھِ، یُتھُے ابو ہریرہ رضی اللہ عنہ سوال کوٚر، قال، أمۍ کوٚر عرض، ابو ہریرہ رضی اللہ تعالیٰ عنہ فرمان، قال قلت یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، انی اسمع منک حدیثا کثیرا، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ نِش حض چھُس بے شمار حدیث بوزان، تۄہہِ نِش حض چھُس بے شمار حدیث بوزان۔ ییٚلہِ حض بوزان چھُس یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، انساہ، مےٚ حض چھُ بوٗزِتھ گژھان مٔشِتھ، مےٚ حض چھُ گژھان بوٗزِتھ مٔشِتھ۔ اَمہِ پتہٕ بخاری شریف حدیث مبارک، کتاب العلم، جلد نمبر 1۔ رسول کائنات فرمانو صلی اللہ علیہ وسلم واپس، قال ابسط رداءک، اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، پھٲلٲیِو حض پنٕنۍ چادرِ مبارک، پنٕنۍ چادر۔ کٕمو فرموس چادر پھٲلٲیِو؟ اگر چادر پھٲلاوٕنۍ ناجٲیز آسہِ ہا، تیٚلہِ آسہِ ہا نہٕ رسول کائنات سُنٛد یُتھ حکم کوٚرمُت کینٛہہ۔ نبی صٲبن صلی اللہ علیہ وسلم، بیٚیہِ کیٛاہ حدیث مبارک، بخاری شریف، بیٚیہِ کیٛاہ؟ نبی صٲبن فرموو صلی اللہ تعالیٰ علیہ وسلم، ابسط رداءک، اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، پھٲلٲیِو پنٕنۍ چادر۔ فرمان، فبسطتہ، مےٚ کھُلوو پنٕنۍ چادر، پھٲلٲوٕم، فعرف بیدہ، رسول کائنات صلی اللہ علیہ وسلم کٔرۍ پنٕنۍ دستہٕ مبارک تھوٚد، بلند کٔرِکھ پنٕنۍ دستہٕ مبارک۔ ثم قال، اَمہِ پتہٕ فرموو رسول کائنات صلی اللہ علیہ وسلم، ضم، اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، دِ اَتھ چادرِ پھش پننہِ سیٖنس سۭتۍ۔ فرمان، فضممتہ، مےٚ دیُت اَتھ چادرِ پننہِ سیٖنس سۭتۍ پھش۔ فما نسیت شیئا بعد، حدیثا، اَمہِ پتہٕ گٔے نہٕ مےٚ کٕہٕنۍ تہِ کتھ زندگی منٛز۔ سبحان اللہ۔ مےٚ فرموو رسول خداین صلی اللہ علیہ وسلم چادر پھٲلاو۔ کٕمو فرموو چادر پھٲلاو؟ وۄنۍ کُہُنٛد حُکُم چھُ چادر پھٲلاوُن؟ اگر کانٛہہ وَنہِ چادر چھِ پھٲلاوان یہِ مل، أمۍ کوٚر گۄڈٕ مےٚ خلاف کِنہٕ رسول خدایَس خلاف؟ یہِ کٕمو پھٲلٲو چادر پھٲلٲو؟ پتہٕ کیٛاہ فرمووُس؟ اَتھ چادرِ دِ پننہِ سیٖنس سۭتۍ۔ اَتھ یُتھُے پانس سیٖنس سۭتۍ مس کرکھ، فرمٲے یُتھُے مےٚ پننہِ سیٖنس سۭتۍ مس کوٚر، اَمہِ پتہٕ گٔے نہٕ مےٚ زندگی منٛز کٕہٕنۍ تہِ کتھ۔ سبحان اللہ۔ یہِ کمیُک حدیث چھُ؟ یہِ چھُ کلامِ مبارک رسول کائنات۔ اَمہِ پتہٕ چھُ معاملہٕ دپان، نہ، یِم حض چھِ وَنان، یہِ گوٚو توبرُک۔ ووٚن مےٚ یہِ کرٛیٚہن ماز، اَسہِ کَتہِ ووٚن یہِ گوٚو توبرُک؟ یہِ حض چھُ فرمانِ مبارک رسول کائنات۔ کتھ چھا سمجھ یِوان تۄہہِ؟ یہِ چھُ طبرانی شریف حدیث مبارک۔ ہے، یِم حض چھِ وَنان، یہِ ترٛیش گٔے توبرُک، یہِ گوٚو، کِشمِش گوٚو توبرُک۔ أسۍ حض چھِ وَنان ترٛیش گٔے توبرُک۔ اَتھ منٛز کیٛاہ چھُ؟ أسۍ حض چھِ وَنان، اَسہِ حض چھُ درس دیُتمُت حضرت رسول خدایَن صلی اللہ علیہ وسلم۔ ووٚن مےٚ یہِ کرٛیٚہن ماز۔ أسۍ حض چھِنہٕ کٲنٛسہِ لڑٲے ژٕ وَنان ژٕ رَب یا کٲنٛسہِ ناو وَنو بُرٕ کٲنٛسہِ۔ مگر ووٚن مےٚ یہِ کرٛیٚہن ماز پانہٕ کَتھ قرآن حدیث تحقیق۔ أسۍ حض چھِ کٲنٛسہِ، أسۍ کیٛازِ کَرو مُخالفت کٲنٛسہِ؟ أسۍ حض چھِ زانان تمام یِم تہِ مُسلمان حنفی، شافعی، حنبلی، مالکی چھِ، أسۍ حض چھِ پنُن کرٛیٚہن ماز تِمن زانان۔ أسۍ کیٛازِ کَرو نعوذ باللہ کٲنٛسہِ کَتھ؟ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ فرمان، عن انس، انس بن مالک رضی اللہ تعالیٰ عنہ، ان رسول اللہ صلی اللہ علیہ وسلم قال، انس بن مالک رضی اللہ تعالیٰ عنہ فرمان کہ فرمو رسول خدا صلی اللہ علیہ وسلم، قال اذا مررتم برياض الجنة، اے میانیو صحابو، ییٚلہِ جنت کیو باغو منٛز ٲسِو گُزران، ییٚلہِ جنت کیو باغو کِنۍ ٲسِو نیران، اپور ٲسِو پکان، دپان فارتعوا، اتہِ گژھِ کھیوٚن چیوٚن۔ یِمو جنت کیو باغو منٛز گژھِ، ییٚلہِ جنت کیو باغو منٛز ٲسِو گُزران، اتہِ ہا گژھِ باغ۔ کُم گٔے؟ یا رسول اللہ صلی اللہ علیہ وسلم، زُو تہٕ جان، اَسہِ فرمٲیِو نا تُہۍ جنتُک باغ، جنت کَتہِ چھُ؟ عرش کِس سایَس۔ یِمو صحابہٕ کوٚر رضی اللہ عنہُم، تۄہہِ حض فرموو صلی اللہ علیہ وسلم، تُہۍ ییٚلہِ جنت کیو باغو منٛز پٔکِو، اَتہِ گژھِ کھیوٚن چیوٚن۔ یا رسول اللہ صلی اللہ علیہ وسلم، وما رياض الجنة، اَسہِ حض ووٚنوُ زُو تہٕ جان، جنتٕکۍ باغ کیٛاہ گٔے؟ رسول کائناتو فرموو صلی اللہ علیہ وسلم، قال حلق الذكر، میانیو صحابو، ییٚتٮ۪ن ذِکِر چھُ آسان خداے تہٕ خداے سُنٛد رسول سُنٛد، سُہ چھُ تَتٮ۪ن جنتُک باغ آسان، یُس تَتٮ۪ن مٮ۪وٕ چھُ آسان، سُہ چھُ جنتٕچ نعمت آسان۔ سبحان اللہ۔ ییٚتٮ۪ن یہِ نعمت چھےٚ، یہِ چھِ جنتٕچ نعمت آسان۔ تاجدارن فرموو صلی اللہ علیہ وسلم، ییٚتہِ اللہ تعالیٰ سٕنٛز ذِکِر آسہِ، سُہ چھُ جنتُک باغ آسان۔ اَسہِ کٔمۍ کٔر ذِکِر کٔر أتھۍ پٮ۪ٹھ؟ خداے تہٕ خداے سُنٛد رسول صلی اللہ علیہ وسلم۔ وۄنۍ کیٛاہ چھُ یہِ؟ اَسہِ ووٚنا یہِ جنتُک باغ؟ یہِ کٕمو ووٚن اَتھ جنتُک باغ؟ حضرت رسول کائنات۔ تو ووٚن مےٚ یہِ کرٛیٚہن ماز پَنُن، ژٕ چھُکھ توتہِ پَنٕنۍ دَگن گٔری کران۔ وۄنۍ چھُکھ نہٕ، ووٚن مےٚ یہِ گاش اَسہِ واپس وۄتھان، تہٕ یہِ چھُکھ ژٕ نبی صلی اللہ علیہ وسلم کلامس خلاف کران۔ ووٚن مےٚ یہِ گاش پٮ۪ٹھ اَسہِ نا وَنیو یہِ ژےٚ چیٖز۔ یا ووٚن یہِ رسول کائناتو پانے صلی اللہ علیہ وسلم چھُ جنتُک مٮ۪وٕ آسان۔ اَمِچ یہِ چھُ طبرانی شریف حدیث مبارک۔ وۄنۍ چھُ یہِ معاملہٕ، أسۍ چھِ درود خوانی کران، یِمن منٛز کران درود خوانی ییٚتہِ۔ ہن، پتہٕ چھِو تُہۍ درود خوانی، ووٚنمو مےٚ یہِ کرٛیٚہن منٛز، أسۍ چھِ ختماتن منٛز درود خوانی کران، اَسے درود نجات پوٚر، اَسے نبی صلی اللہ علیہ وسلم ختمِ سرور کائنات پوٚر صلی اللہ علیہ وسلم، اَسے پوٚر غوث پاک سُنٛد ختم، تَتھ منٛز کٔر درود خوانی، شیخ العالم ختمِ شریف تہٕ درود خوانی، اَسے چھِ درود خوانی کران۔ ووٚن مےٚ یہِ کرٛیٚہن منٛز، وۄنۍ أسۍ ہا وَنو وۄنۍ بخاری تہٕ مسلم حدیث مبارک چھُ، یِمو درودو سۭتۍ کیٛاہ چھُ میلان؟ یِمو درودو سۭتۍ کیٛاہ چھُ میلان؟ حدیث مبارک چھُ، عن انس رضی اللہ تعالیٰ عنہ قال، قال رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ انس بن مالک رضی اللہ تعالیٰ عنہ فرماوان کہِ فرمو رسول کائنات صلی اللہ علیہ وسلم، کیٛاہ فرمو درودن پٮ۪ٹھ؟ نبی صلی اللہ علیہ وسلم فرمو صلی اللہ علیہ وسلم، من صلى علي صلاة واحدة، میانیو صحابو، یُس میون اُمتی مےٚ پٮ۪ٹھ آسہِ اکھ درود پران، یُس میون اُمتی مےٚ پٮ۪ٹھ آسہِ، اللہ تعالیٰ آسٮ۪س اکہِ درود بدلہٕ ترٛےٚ چیٖز عطا کران۔ اللہ تعالیٰ آسٮ۪س اکہِ درود بدلہٕ۔ بخاری شریف حدیث مبارک، کرٛیٚہن منٛز۔ کمیُک حظ؟ تُہۍ ؤنِو حظ سٲری، تۄہہِ کھٔژوٕ نِندٕر؟ بخاری شریف، حدیث؟ بخاری شریف۔ حضور فرمو صلی اللہ علیہ وسلم، اکھ درود پرِ، اللہ تعالیٰ آسٮ۪س اکہِ درود بدلہٕ کٔژ چیٖز عطا کران؟ یا رسول اللہ صلی اللہ علیہ وسلم، حضور سٕنٛدٮ۪ن کلامن کیٛاہ کیٛاہ چھُ خداے عطا کران؟ نبی صلی اللہ علیہ وسلم فرمو صلی اللہ علیہ وسلم، میانیو صحابو، یُس انسان مےٚ پٮ۪ٹھ اکھ درود آسہِ پران، خداے چھُس ترٛےٚ چیٖز عطا کران۔ اکھ چھُس عطا کران، فرمو رسول کائنات صلی اللہ علیہ وسلم، صلى الله عليه عشر صلوات۔ اللہ تعالیٰ چھُس اکہِ درود بدلہٕ 10 رحمت عطا کران۔ بیٛاکھ چیٖز چھُس عطا کران، وحطت عنه عشر خطيئات۔ اللہ تعالیٰ چھُس 10 بڑٮ۪ن گُناہن مغفرت عطا کران۔ کۭتیاہ درود پرنہٕ سۭتۍ؟ اکھ درود پرنہٕ سۭتۍ، اکھ چھُس 10 ثواب عطا کران، بیٚیہِ چھُس 10 بڑٮ۪ن گُناہن مغفرت عطا کران۔ بیٚیہِ فرمو رسول کائنات صلی اللہ علیہ وسلم، ورفعت له عشر درجات۔ اللہ تعالیٰ چھُس 10 درجاتن بلند کران۔ اکھ درود پرنہٕ سۭتۍ چھُس خداے 10، گۄڈٕ چھُس 10 ثواب عطا کران، 10 ثواب عطا کران، 10 رحمتن نٲزِل تورٕ کران۔ بیٚیہِ چھُس خداوندِ کریم 10 بڑٮ۪ن گُناہن مغفرت عطا کران۔ بیٚیہِ چھُس اللہ تعالیٰ 10 درجات بلند عطا کران۔ کۭتیاہ درود پرنہٕ سۭتۍ؟ تُہۍ تہِ ؤنِو حظ زوٗنہٕ، کۭتیاہ درود؟ وۄنۍ یُس وۄنۍ بے شُمار درود پرِ، یُس رسول کائنات صلی اللہ علیہ وسلم زیادٕ درود آسہِ پران۔ فرمو انس بن مالک رضی اللہ تعالیٰ عنہ فرماوان، قال رسول الله صلى الله عليه وسلم، نبی صٲبن فرمو صلی اللہ تعالیٰ علیہ وسلم، من صلى علي في يوم 1000 مرة لم يمت۔ میانیو صحابو، یُس انسان مےٚ پٮ۪ٹھ دۄہس آسہِ 1000 درود پران، یُس انسان مےٚ پٮ۪ٹھ کۭتیاہ درود پرِ؟ نبی صٲبن فرمو صلی اللہ علیہ وسلم، لم يمت، سُہ مرِ نہٕ تیٖتِس کالس کینٛہہ، حتى يرى مقعده من الجنة۔ تیٖتِس کالس مرِ نہٕ کینٛہہ، ییٖتِس کالس نہٕ دُنیاہسٕے منٛز پنُن ٹھِکانہٕ جنتس منٛز۔ سبحان اللہ۔ یہِ درود پرن وول مرِ نہٕ تیٖتِس کالس کینٛہہ، ییٖتِس کالس نہٕ پنُن ٹھِکانہٕ کتہِ وٕچھِ۔ ووٚنُم یہِ کرٛیٚہن منٛز، یہِ چھُ درود پرنُک فضیلت۔ ہتا دُنیاہسٕے منٛز ہاوِ خداے چون جنت، ژےٚ کتہِ چھُے بِہُن جنتس منٛز۔ اگر ہا درود آسہٕ پران رسول خدایس۔ ژےٚ ووٚنُم یہِ کرٛیٚہن منٛز، تۄہہِ چھُو وۄتھان پھِران سلام وۄتھان تہٕ سلام یہِ زوٗ۔ اے رسول خدایَن کیٛاہ اوسُے فرمومُت صلی اللہ علیہ وسلم؟ مےٚ گا سُہ دیٖن ترٛووتھا تہٕ مولوی رٔٹتھا؟ رسول کائنات صلی اللہ علیہ وسلم دیٖن ترٛووتھا، ووٚن مےٚ گا۔ وۄنۍ چھُکھا مولویَن پتہٕ پتہٕ روزان؟ نبی صٲبن ووٚن صلی اللہ علیہ وسلم ٲخر زمانہٕ کیو مولویو نِش نجات۔ حضرت رسول کائنات صلی اللہ علیہ وسلم ووٚن ٲخر زمانہٕ کیو مولویو نِش نجات۔ فرموو میٲنِس اُمتس اگر کانٛہہ نۄقصان واتناوِ، سُہ واتناوِ عٲلمن ہُنٛد طبقہٕ۔ پانہٕ پٔرۍتو دیٖن، متہٕ روٗزتو مولویو پتہٕ۔ وۄنۍ چھُ معاملہٕ کہِ نبی صٲبنہِ صلی اللہ علیہ وسلم سۭتۍ وجہ سۭتۍ کیٛاہ چھُ اَسہِ میلان؟ یہِ چھُ نبی صٲبنہِ صلی اللہ علیہ وسلم محبتس منٛز کٔر نا یِمو یہِ محفل۔ أسۍ آیہِ نا نبی صٲبنہِ لولہ یور۔ اللہ تعالیٰ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، وما كان الله ليعذبهم، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، بہٕ نہ حض کرٕ نہٕ بیٚیہِ تِمن عذاب کینٛہہ۔ بہٕ نہٕ حض کرٕ نہٕ تِمن عذاب۔ خدایا، کیازِ کرکھ نہٕ عذاب؟ رب فرمان، یا رسول اللہ صلی اللہ علیہ وسلم، وانت فیہم، تُہۍ چھِو نا یِمن منٛز موجود، یا رسول اللہ، بہٕ کتہِ کرٕ یِمن تُہنٛدِ وجہ سۭتۍ عذاب؟ یِمن چھُس نہٕ بہٕ عذاب کران اسی لیے کِہیٖنۍ، کیازِ تُہۍ چھِو یِمن منٛز موجود۔ گۄڈٕ کَمِچ کَتھ کَرو؟ وانت فیہم، تُہۍ چھِو یِمن منٛز۔ گوٚو ییٚلہِ نہٕ عذاب چھُ گژھان، سُہ کٔمۍ سٕنٛدِ وجہ چھُ عذاب، کٔمۍ سٕنٛدِ وساطت سۭتۍ چھُ ٹلان؟ کرٛٮ۪ن منٛز ووٚنُکھ، تُہۍ سمجھِو کَتھ۔ خداے فرمان، یِمن کرٕ نہٕ بہٕ عذاب کِہیٖنۍ، کیازِ؟ وانت، تُہۍ چھِو یِمن منٛز موجود، اسی لیے چھُس نہٕ یِمن منٛز عذاب۔ وۄنۍ کٔہٕنٛدِ وجہ چھُ عذاب ژلان؟ خداے گژھِ ہا فرماوُن، یِم چھِ میٲنۍ بندٕ، تَمی چھُس نہٕ عذاب کران۔ یِم چھِ توبہٕ کران، تَمی چھُس نہٕ عذاب کران۔ یِم چھِ نماز پران، گژھِ ہا نا یِم کلام فرماوُن؟ ربن فرموو، نہ، بہٕ چھُسکھ نہٕ عذاب اسی لیے کران کہِ تُہُنٛد محبت چھُ یِہنٛدٮ۪ن دِلن منٛز موجود۔ یِمن اگر بہٕ عذابس دوٗر چھُس تھاوان، اگر یِمن رسوٲیی چھُس نہٕ کران کینٛہہ، اگر نہٕ یِمن خواری ذلیل چھُس کران کینٛہہ، یہِ چھُ اَکُے وجوہات، یا رسول اللہ صلی اللہ علیہ وسلم، وانت فیہم، چھُس بہٕ تُہنٛدِ وجہ سۭتۍ یِمن معاف کران، نتہٕ چھڑہاکھ نہٕ بہٕ یِم کینٛہہ۔ برٛونٛہمٮ۪ن قومن اوس گژھان عذاب تٔتھۍ سۭتۍ۔ ییٚلہِ کران کانٛہہ غلطی ٲسۍ، تِمن اوس تَمی ساتہٕ نۄقصان واتان۔ مگر یتھ متعلق فرموو، یتھ قومس متعلق، یتھ اُمتس متعلق خداوندِ کریمن، یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛدِ آسنہٕ کہِ وجہ سۭتۍ چھُس نہٕ یِمن عذاب کران۔ امہِ پتہٕ فرموو خداوندِ کریمن، وما كان الله معذبهم، یا رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ بہٕ کتہِ کرہا بہٕ عذاب؟ وهم يستغفرون، یِم چھِنا توبہٕ کران، یِم چھِنا توبہٕ کران۔ یِم کران چھِنہٕ توبٕچ کتھ کٔر ربن پتہٕ، گۄڈٕ کٔرٕن یہِ کتھ کہِ یا رسول اللہ، تُہنٛدِ وجہ سۭتۍ چھُس نہٕ یِمن عذاب کران۔ توبٕچ کتھ کٔر ربن، توبٕچ کتھ تہِ کٔرٕن، مگر سۄ کٔرٕن پتہٕ، گۄڈٕ فرموو یا رسول اللہ، تُہنٛدِ وجہ سۭتۍ چھُس نہٕ یِمن عذاب کران۔ مگر أمۍ سٕے رسول کائنات صلی اللہ علیہ وسلم کَرِ کٲم، ییٚلہِ ووٚن مےٚ کرٛہُن منٛز کیٛازِ؟ تَلہ رَٹ، نبی سٕنٛدِ وجہ سۭتۍ چھُنہٕ عذابٕے گژھان صلی اللہ علیہ وسلم۔ ژٕ چھُکھا أمۍ سٕے تاجدارس صلی اللہ علیہ وسلم وَنان، ہے، أمۍ چھُ عقیٖدے یوت بیان کران، أمِس چھُ پَنٕنۍ چھِ آز وَنان، پَنٕنۍ وَنان، یہِ چھُ عقیٖدے یوت بیان، یہِ چھُ یِمَن خلاف۔ بہٕ چھُس نہٕ کٲنٛسہِ ہٕنٛز کرٛٮ۪ن منٛز، أسۍ کیٛازِ گژھو کٲنٛسہِ خلاف؟ تُہۍ چھِوا کٲنٛسہِ خلاف؟ اَسہِ کیٛاہ کٲنٛسہِ؟ أسۍ وَنو، أسۍ پنٛنِس قرآنَس حدیٖثَس کَرو، یہِ کینٛژھا خۄداے تہٕ خۄداے سُنٛد رسوٗل سُنٛد فرمان چھُ صلی اللہ علیہ وسلم، تٔتھۍ پتہٕ پتہٕ پکو۔ سورہ توبہ، سورہ آیت نمبر 29، سورہ آیت نمبر، یہِ چھُ مےٚ یہِ چیٖز کانٛہہ وَنہِ نا کہِ نبی صٲب چھِ عطا کران، أسۍ وَنو مےٚ کرٛہِنۍ منٛز۔ وۄنۍ اگر أسۍ وَنو دَپاکھ یِم گٔے، یِم فلٲنۍ، یِم گٔے مَل، یِم گٔے حنفی، یِم گٔے پَنٕنۍ دَگَن گٔری کران۔ ووٚن مےٚ کرٛہِنۍ منٛز، أسۍ ہا وَنو یہِ قرآنٕے یوت، رسوٗلِ کائنات صلی اللہ علیہ وسلم متعلق کیٛاہ فرموو خداوندِ کریٖمن؟ سورہ توبہ، سورہ آیت نمبر 29۔ تُہۍ تہِ ؤنِو زورٕ، سورہ توبہ آیت نمبر۔ اتھ منٛز چھُ اللہ تعالیٰ فرمان، ولو انہم، کوٗتاہ رُت گژھِ ہا، کوٗتاہ رُت گژھِ ہا، بہتر کوٗتاہ گژھِ ہا، ولو انہم رضوا، کاش کہِ یِم آسہٕ ہن رٲضۍ، کاش کہِ یِم آسہٕ ہن، رب فرماوان کوٗتاہ رُت گژھِ ہا، کوٗتاہ، کاش کہِ یِم آسہٕ ہن، زٕ وَنو تُہۍ تہِ ؤنِو حض، کاش کہِ یِم آسہٕ ہن، خداے کتھ پٮ۪ٹھ، بیٚیہِ فرماو پانے خداے، کوٗتاہ رُت گژھِ ہا اگر یِم لُکھ آسہٕ ہن، خدایا کتھ پٮ۪ٹھ؟ رب فرمان، ما آتاہم اللہ ورسولہ، یہِ کینٛژھا یِمن عطا کوٚر خدایَن تہٕ خدایہِ سٕنٛدِ رسوٗلن۔ کٔمۍ کوٚرنکھ عطا؟ زٕ وَن تُہۍ تہِ ؤنِو حض، کٔمۍ کوٚرنکھ عطا؟ وۄنۍ کُس کُس چھُ عطا کرُن وول؟ سُہ چھُنہٕ بَڑِ وَنٲنی۔ وۄنۍ کُس کُس چھُ عطا کرُن وول؟ یہِ کُس چھُ فرماوان؟ اگر أسۍ وَنہو دَپان یِم گٔے، یِم چھِ پَنٕنۍ کَتھ وَنان۔ ووٚن مےٚ یہِ کرٛہِنۍ ماز، یہِ چھِ سورہ توبہ، آیت نمبر چھِ 29۔ رب فرمان، ولو انہم رضوا ما آتاہم اللہ ورسولہ۔ کوٗتاہ رُت گژھِ ہا اگر یِم لُکھ آسن رٲضی اَتھ پٮ۪ٹھ، یہِ کینٛژھا یِمن خدایَن کوٚر عطا، بیٚیہِ کوٚرنکھ عطا رسوٗلِ خدایَن۔ وقالوا، بیٚیہِ آسن وَنان، حسبنا اللہ، اَسہِ چھُ کٲفی خداے، سیؤتینا اللہ من فضلہ ورسولہ۔ بیٚیہِ آسن اَمہِ پتہٕ وَنان، اَسہِ کرنا بیٚیہِ عطا خداے پننہِ فضلہٕ سۭتۍ، بیٚیہِ کرِ رسوٗلِ خداے بیٚیہِ عطا۔ اَسہِ کرِ بیٚیہِ عطا خداے، بیٚیہِ کرِ عطا رسوٗلِ خداے۔ اکھ کوٚرُکھ عطا، اکھ۔ اکھ گوٚو یہِ صیغہٕ، ولو انہم رضوا ما آتاہم اللہ ورسولہ۔ اَتھ چھِ عربی گژھان وَنان ماضی مطلقُک صیغہٕ۔ یعنی خدایَن تہٕ خدایہِ سٕنٛدِ رسوٗلن صلی اللہ علیہ وسلم کوٚر عطا۔ اَمہِ پتہٕ چھُ لیکھِتھ بۄنہٕ کَنہِ آیتن، سیؤتینا اللہ۔ اَمہِ ساتہٕ چھُ لگان عربی منٛز مضارع صیغس پٮ۪ٹھ۔ اللہ تعالیٰ فرمان، بیٚیہِ آسان یِم لوٗکھ وَنان، سیؤتینا اللہ، اَسہِ کَرِ نا وۄنۍ بیٚیہِ عطا خداے، من فضلہ، پننہِ فضلہٕ سۭتۍ، ورسولہ، بیٚیہِ کَرِ نا رسوٗلِ خداے بیٚیہِ عطا۔ اکھ کوٚرُکھ عطا، اکھ بیٚیہِ کَرَن عطا۔ اکھ کوٚرُکھ عطا، بیٚیہِ۔ مےٚ ووٚنُو کہِ قرآن چھُ وَنان۔ اَدٕ وۄنۍ اگر کانٛہہ دَپہِ، ہے، پَنٕنۍ یہِ تَگان غریٖب۔ دوٚپُن، یہِ کرٛہِنۍ منٛز، یہِ چھُ قرآنُک فرمان، یہِ چھُ رۄب سُنٛد فرمان۔ وۄنۍ گژھ ژٕ لڑٲے کٔرِتھ، ژٕ گژھ خۄدایَس وَن، خۄدایَس وَن، ووٚن مےٚ یہِ کرٛہِنۍ منٛز۔ ژٕ کیٛازِ چھُکھ وَنان؟ وۄنۍ ییٚلہِ کَتھ سمجھ، کَتھ چھو تۄہہِ سمجھ؟ ووٚن مےٚ یہِ کرٛہِنۍ منٛز، أسۍ نہ چھِنہٕ کٲنٛسہِ خلاف، أسۍ حظ چھِ خلاف شافعی، حنبلی، مالکیَن زور کران۔ وۄنۍ اگر کانٛہہ بے ادب آسہِ گوٚژھ، تٔمِس نِش چھُ دوٗر روزان۔ أسۍ نہ حظ ژارو نہٕ کینٛہہ، أسۍ روزو۔ أسۍ بچاوو پنُن پان، منافقس نِش بچاوو پنُن پان۔ وۄنۍ چھُ، یہِ چھُ قرآن حظ، قرآن ووٚن۔ وۄنۍ چھُ یہِ معاملہٕ کہِ رسوٗلِ کائنات صلی اللہ علیہ وسلم کیٛاہ چھُ عطا کران؟ کیٛاہ نبی صٲب صلی اللہ علیہ وسلم کینٛہہ تہِ عطا کٔرِتھ؟ قرآن کریٖم، بخاری شریف، کَمیُک حظ حدیث مُبارک؟ تُہۍ تہِ ؤنِو زُو وَنو، تُہۍ چھِو نا بخاری شریف۔ جلد نمبر 1، جلد نمبر 1۔ کتاب الجنائز، یہ کیا؟ کتاب بخاری شریف۔ یہِ چھُ نبی صٲب صلی اللہ علیہ وسلم، یعنی یہِ چھُنہٕ محفل، مےٚ کیٛازِ ووٚن یہِ چیٖز؟ یہِ چھُنہٕ محفلٕے اَمہِ چیٖز۔ بخاری شریف، جلد نمبر 1، ٹاپکس چھُ ناو، چیپٹرس چھُ ناو کتاب الجنائز۔ رسوٗلِ کائنات صلی اللہ علیہ وسلم درٛاے اَکہِ لَٹہِ جنگِ اُحدس منٛز، یِم شہیٖد گٔے، تِہنٛدٮ۪ن مزارن پٮ۪ٹھ گٔے، تَتہِ کوٚر دُعا۔ ثم انصرف الى المنبر، پتہٕ آیہِ رسوٗلِ کائنات صلی اللہ علیہ وسلم منبر شریفس کُن۔ فقال، اَمہِ پتہٕ فرموو رسوٗلِ کائنات صلی اللہ علیہ وسلم، انی فرط لکم وانا شہید علیکم، اے میانیو صحابو، بہٕ چھُس تُہُنٛد پیش خدمت، بہٕ چھُسو تۄہہِ گواہ۔ اَمہِ پتہٕ فرموو رسوٗلِ کائنات صلی اللہ علیہ وسلم، گۄڈٕ وَنہٕ بہٕ یہِ چیٖز، تُہۍ سمجھو گۄڈٕ کَتھ۔ تۄہہِ چھو پتہ جنت کَتہِ چھُ؟ ییٚتٮ۪ن چھُ عٲلِم مےٚ حضرت، مےٚ کٔرۍزیو غلطی، مےٚ چھُ عٲلِم بیٚیہِ، بہٕ چھُس نا عٲلِم اِنسان، تُہۍ گۄناہ گار اِنسان، طالب علمٕے پانہٕ۔ تُہۍ سمجھو کَتھ۔ جنت کَتہِ حظ؟ جنت کَتہِ چھُ؟ عرشس۔ عرش کِس سایَس تل۔ گۄڈٕ چھُ ستھ آسمان، پتہٕ چھُ سدرۃ المنتہیٰ، پتہٕ چھُ 70,000 پردٕ، تَمہِ پتہٕ چھُ کیٛاہ؟ عرش۔ عرش کِس سایَس تل کیٛاہ چھُ؟ وۄنۍ کوٗتاہ دوٗر چھُ جنت؟ ستھ آسمان، پتہٕ سدرۃ المنتہیٰ، کُل نہ چھُ، ییٚتٮ۪ن فرشتہٕ چھِ روزان۔ تَمہِ پتہٕ کیٛاہ چھُ وۄنۍ؟ تُہۍ ؤنِو سٲری، تَمہِ پتہٕ کیٛاہ چھُ؟ وۄنۍ کوٗتاہ دوٗر چھُ جنت؟ تہٕ جنتس منٛز چھُ اکھ نہر، یتھ حوضِ کوثر چھُ۔ تتھ جنتس منٛز چھِ اکھ نہر، تتھ کیٛاہ چھِ ونان؟ تُہۍ ؤنِو سٲری زُو وَنو۔ گۄڈٕ کیٛاہ چھُ؟ ستھ آسمان۔ پتہٕ کیٛاہ حظ چھُ؟ سدرۃ المنتہیٰ۔ تمہِ ہیوٚر چھُ بے شُمار، تتھ چھُ پردٕ 70,000۔ تمہِ پردو ہیوٚر چھُ کیٛاہ؟ عرش، تہٕ عرش کِس سایَس منٛز چھُ جنت۔ یُس یہِ جنت چھُ، أتھۍ جنتس منٛز کۄس نہر چھِ؟ مگر یہِ کوٗتاہ دوٗر چھُ؟ سانہِ عقلہِ نٮ۪بر چھُنا؟ عقلہِ نٮ۪بر چھُنا وۄنۍ دوٗر یہِ جنت؟ وۄنۍ کوٗتاہ دوٗر چھُ؟ أسۍ ہٮ۪کو نہٕ تور تصوُر تہِ کٔرِتھ کینٛہہ۔ وٕچھِو نبی صٲبن کیٛاہ فرموو، موقع منٛز، یہِ چھُ بخاری شریٖف۔ رسوٗلِ کائناتو فرموو صلی اللہ علیہ وسلم، میانیو صحابو، وإني والله لا أنظر إلى حوضي الآن۔ میانیو صحابو، بہٕ چھُس پنُن حوضِ کوثر وٕنکیٚنس برونٛہہ کنہِ وٕچھان۔ کتٮ۪ن ٲسۍ وٕچھان؟ نبی صٲبن فرموو صلی اللہ علیہ وسلم، میانیو صحابو، بہٕ چھُس پنُن حوضِ کوثر وٕنکیٚنس تہِ وٕچھان۔ گوٚو ییٚمِس تاجدارس صلی اللہ علیہ وسلم ستن آسمانن تھوٚد تہِ نظر پیٚیہِ، حوضِ کوثر کوٗتاہ دوٗر چھُ؟ ییٚمِس تاجدارس حوضِ کوثر تہٕ حوضِ کوثر ستن آسمانن سدرۃ المنتہیٰ تھوٚد تہِ نظر پیٚیہِ، تٔمِس تاجدارس کیٛازِ آسہِ سانٮ۪ن گۄناہن پٮ۪ٹھ نظر؟ تٔمِس غمخارس کیٛازِ آسہِ سانٮ۪ن حالن؟ کتھ آیہِ سمجھ کِہیٖنۍ؟ نبی صٲب صلی اللہ علیہ وسلم، أسۍ چھِ ییٚتھۍ زٔمیٖنَس منٛز روٗزِتھ۔ نبی صٲب چھِ صلی اللہ علیہ وسلم کوٚت تامَتھ نظر؟ عرشس تامَتھ۔ ییٚمِس غمخارس عرشس تامَتھ نظر آسہِ، تٔمِس غمخارس کیٛازِ آسہِ اَسہِ اُمت ییٚتہِ؟ یُس نزدیٖک چھُ، کتھ آیہِ تۄہہِ سمجھ کِنہٕ نہ؟ بہٕ کیٛاہ چھُس؟ یا کرٛیٚہن ماز ووٚنمو، یا وۄنۍ چھِ دَپان نبی صٲب چھُ دَپان، ووٚن مےٚ یا کرٛیٚہن ماز، یا فرموو رسوٗلِ خۄدایا صلی اللہ علیہ وسلم، بہٕ چھُس عرشس تامَتھ وٕچھان، ژٕ چھُکھ مےٚ وَنان نبی صٲب کَتہِ ترٛٲوِتھ ژےٚ نظر؟ نبی صٲبن فرموو، وٕچھِو وۄنۍ کِتھ کٔنۍ چھِ نبی صٲب وٕچھان، تھَنم تھوڑا وضاحت کٔرِتھ۔ نبی صٲب کِتھ کٔنۍ چھِ نظرِ مُبارک کران؟ رسوٗلِ کائنات صلی اللہ علیہ وسلم فرموو، صحابو، یِتھ کٔنۍ کانٛہہ اِنسان پننِس اَتھس منٛز چھُ وٕچھان کیٛاہ؟ کٕنکہٕ دان۔ یِتھ کٔنۍ کانٛہہ اِنسان چھُ پننِس اَتھس منٛز کیٛاہ وٕچھان؟ حضوٗرن فرموو صلی اللہ علیہ وسلم، بہٕ چھُس تِتھَے کٔنۍ تمام کائنات پننِس دستِ مُبارکس منٛز۔ آسہِ دانس برابر چھُس بہٕ کیٛاہ؟ یِتھ کٔنۍ چھُ آسہِ دان چھُ وٕچھان، کٲم دان چھُ کانٛہہ اَتھس منٛز وٕچھان، بہٕ چھُس پننہِ دستِ مُقدس منٛز تمام کائنات وٕچھان۔ سٲری کائنات کٕمن برونٛہہ کنہِ چھِ؟ رسول کائنات۔ نبی صٲبن فرموو صلی اللہ علیہ وسلم، اَمہِ پتہٕ فرموو، وَإِنِّي أُوتِيتُ مَفَاتِيحَ خَزَائِنِ الْأَرْضِ۔ میانیو صحابو، اللہ تعالیٰ کٔر مےٚ تمام زمین کٮ۪ن خزانن ہٕنٛز کُنٛزٕ حوالہٕ۔ اللہ تعالیٰ کٔر مےٚ تمام زمین کٮ۪ن خزانن ہٕنٛز کُنٛزٕ حوالہٕ۔ یا فرموو رسول کائنات صلی اللہ علیہ وسلم، أَوْ مَفَاتِيحَ الْأَرْضِ، یا کٔرٕکھ مےٚ زمین چہِ کُنٛزٕ حوالہٕ۔ رسول کائنات فرموو صلی اللہ علیہ وسلم، میانیو صحابو، مےٚ کٔرِ خدایَن تمام زمین کٮ۪ن کُنٛزٕ حوالہٕ۔ یتھ اعلیٰ حضرتن فرموو، میں تو مالک ہی کہوں گا کہ مالک ہے کبھی۔ أسۍ چھِ فرماوان سٲنۍ نعت خوان، کٲشِر نعت خوان فرمان، خالقن مالکِ ازل کوٚرنم، تُل قلم مغفرت منٛگان ساسن۔ اَسہِ چھُ نبی تاجدار صلی اللہ علیہ وسلم چھُ خدایَن عطا کوٚرمُت۔ یہِ چھُ بخاری شریف حدیث مبارک۔ رسول کائناتو فرموو صلی اللہ علیہ وسلم، وَإِنِّي وَاللَّهِ أُوتِيتُ مَفَاتِيحَ خَزَائِنِ الْأَرْضِ۔ میانیو صحابو، اللہ تعالیٰ سُنٛد دٔلیٖل، مےٚ کٔرۍ خدایَن تمام زمین کُنٛزٕ حوالہٕ۔ تمام زمین خزانن کُنٛزٕ آیہِ مےٚ حوالہٕ۔ اگر بہٕ وَنہٕ نبی صلی اللہ علیہ وسلم، یا رسول اللہ، تۄہہِ چھُو نا حوالہٕ کوٚرمُت خدایَن خزانہٕ، اَمہِ خزانہٕ منٛز کٔرِو کینٛژھا عطا۔ اَتھ منٛز کیٛاہ شرکت اوس؟ اصلی عطا کرن وول کُس چھُ؟ یہِ تھاوُن یاد۔ رۄبس ورٲے کرِ نہٕ اصلی کٕہٕنۍ تہِ کانٛہہ، مگر رۄب ہیٚکہِ کٲنٛسہِ طاقت عطا کٔرِتھ۔ تَمہِ طاقتہٕ سۭتۍ ہیٚکہِ سُہ مدد کٔرِتھ۔ بس بیٚیہِ چھُنہٕ مسلہٕ کینٛہہ۔ تُہۍ چھِوا غریٖبن مدد کران؟ یِتھ پٲٹھۍ امیٖری غریٖبی چھِ۔ امیٖری صحیح حضرت۔ یِتھ کٔنۍ أسۍ غریٖبس چھِنا مدد کران، تُہۍ چھِوا زکوٰۃ دِوان؟ تٔمِس کیٛاہ گژھان، أمِس غریٖبس نۄقصان کہِ مدد میلان؟ اَدٕ تٔمِس ؤنۍزیو خۄدایَس منٛز، بلکہِ أسۍ بنے ذٔریعہٕ اکھ۔ ییٚلہِ تُہۍ چھِو ہٮ۪کان غریٖبس مدد کٔرِتھ، رسول کائنات صلی اللہ علیہ وسلم کیٛازِ ہیٚکہِ نہٕ اَسہِ مدد کٔرِتھ؟ وۄنۍ چھُ یہِ معاملہٕ، کیٛاہ صحابہ چھا یہِ مدد مۄنٛگمُت؟ نبی صٲبَس کیٛاہ صلی اللہ علیہ وسلم، نبی صٲبَس چھِ آمُت زانٛہہ یِتھ کٔنۍ یہِ کانٛہہ آہو زٲری کرنہِ ییٚمہِ تُہۍ کران چھِو؟ ووٚن مےٚ یہِ کرٛیٚہن منٛز، وۄنۍ پانے وَنہٕ تہٕ دَپان تِم چھِ پَنُن وَنان۔ مُسلِم شریٖف حدیٖث مُبارک، زٕ وَندو۔ تُہۍ تہِ ؤنِو حظ سٲری۔ تُہۍ تھٔکِو پٔتمہِ زٕ وَندو۔ یہِ حظ چھُ پننہِ ٲخرت خٲطرٕ۔ کَمیُک حدیٖث حظ؟ مُسلِم شریٖف۔ کِتاب الصلاۃ، کِتاب الصلاۃ۔ اَتھ منٛز چھُ حدیٖث مُبارک۔ اکھ صحابی اوس، أمِس اوس ناو ربیعہ بن کعب۔ ربیعہ بن، یِہوٚے اوس تھاوان نبی صلی اللہ علیہ وسلم وضو خٲطرٕ آب۔ بیٚیہِ حاجت مُبارکہٕ خٲطرٕ اوس آب تھاوان۔ کَمیُک حدیث حظ چھُ؟ یہِ چھُ ہاے لایٹ حظ کٔرِتھ أکیاہ حدیث۔ مُسلِم چھُ حدیث مُبارک۔ یہِ اوس تھاوان آب۔ ییٚلہِ آب اوس تھاوان بیٚیہِ وضو مُبارکہٕ خٲطرٕ آب۔ اَکہِ لَٹہِ گٔے کٲم، أمِس گوٚو بخت بیدار۔ أمِس گوٚو؟ بخت بیدار۔ أمِس دوٚپ نبی صلی اللہ علیہ وسلم، اے ربیعہ، مان سا ژےٚ کیٛاہ گژھِ؟ اے ربیعہ، مان سا ژےٚ کیٛاہ گژھِ؟ نبی صٲبن کوٚر نہٕ صلی اللہ علیہ وسلم مُقید کینٛہہ، یعنی قید کوٚرُکھ نہٕ کینٛہہ۔ حد لاگُن نہٕ فلٲنۍ چیٖز کٔرۍ زِ، فلٲنۍ یہِ چیٖز فرمووُکھ نہٕ کینٛہہ۔ فرمووُکھ، اے ربیعہ بن کعب رضی اللہ عنہ، مٔنٛگِو تۄہہِ کیٛاہ گژھِ؟ ضوٚرَتھ۔ مٔنٛگِو کیٛاہ گژھِ؟ مُسلِم شریٖف حدیث مُبارک۔ ربیعہ بن کعب فرمان، قال: كنت أبيت مع رسول الله صلى الله عليه وسلم۔ بہٕ اوسُس نبی صلی اللہ علیہ وسلم خدمتس منٛز روزان۔ پتہٕ اوسُس نبی صلی اللہ تعالیٰ علیہ وسلم آب تھاوان۔ فأتيته بوضوئه وحاجته۔ بہٕ اوسُس نبی صلی اللہ علیہ وسلم وضوء مبارکہٕ خٲطرٕ آب تھاوان، بیٚیہِ حاجتہِ مبارکہٕ خٲطرٕ آب تھاوان۔ اکھ وقت گوٚو مےٚ بیدار۔ فقال، مےٚ فرموو رسول خدا صلی اللہ علیہ وسلم، فقال: سل، اے ربیعہ، منٛگ کیٛاہ گژھِ؟ مےٚ دوٚپ، مےٚ گوٚو وٕنکیٚنَس بخت بیدار، گژھِ نہٕ اَسہِ تہِ وٕنکیٚن یِتھَے کٔنۍ بخت بیدار؟ آمین۔ مےٚ گوٚو بخت بیدار، مےٚ فرموو تاجدار، منٛگ ربیعہ کیٛاہ گژھِ؟ مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ منٛگے دُنیاہُک سکوٗن کینٛہہ، بہٕ حظ منٛگے راحت کینٛہہ، بہٕ حظ منٛگے اولاد کینٛہہ، بہٕ حظ منٛگے دُنیاہُک خزانہٕ کینٛہہ، بہٕ حظ منٛگے رۄپیہِ کینٛہہ، بہٕ حظ منٛگے دُنیاہُک کانٛہہ چیٖز کینٛہہ۔ تیٚلہِ کیٛاہ منٛگَکھ اے ربیعہ بن کعب؟ ربیعہ بن کعبن کیٛاہ ووٚن؟ وٕچھِو ایمان کیٛاہ اوس ہاوان۔ فرموون، أسألك، بہٕ چھُسو تۄہہِ منٛگان یا رسول اللہ صلی اللہ علیہ وسلم۔ میانہِ ربیعہ بن کعب، مےٚ اوسُو تُجان کیٛاہ چھُکھ منٛگان؟ فرموون، مرافقتك في الجنة۔ سبحان اللہ۔ مےٚ کٔرِو جنتٕچ رفاقت عطا۔ سبحان اللہ۔ نبی صٲبن مےٚ کٔر جنت عطا۔ تاجدارن فرموونس واپس، أو غير ذلك، بیٚیہِ چھُے کیٛاہ ضروٗرت، تہِ تہِ کرے عطا۔ مےٚ کوٚرمَے جنت عطا، بیٚیہِ چھُے کیٛاہ ضروٗرت، تہِ تہِ کرے وُنی عطا۔ سبحان اللہ۔ کیٛاہ موٚنگُن؟ جنت۔ جنت۔ کرٛیٚہہ منٛز کیٛاہ موٚنگُن؟ جنت۔ کٕمن موٚنگُن؟ نبی۔ دوٚپمَے کرٛیٚہہ منٛز ییٚمۍ تاجدارن جنت کوٚر عطا، تَتہِ نہ چھُنہٕ دُنیا کھلان کَتھٕے۔ کَتھٕے۔ بے شک۔ مےٚ توٚر سمجھ کِہیٖنۍ؟ ہاں۔ ییٚمۍ تاجدارن یوٗتاہ تھوٚد چیٖز عطا کوٚر۔ عطا کوٚر۔ سُہ تاجدار کیٛازِ ہیٚکہِ نہٕ غمن شٲدۍ عطا کٔرِتھ؟ بے شک، بے شک۔ مگر رۄبہٕ سٕنٛدِ عطا۔ کَتھ چھا سمجھ یِوان؟ بے شک، بے شک۔ وۄنۍ چھُ یہِ مولوٗدِ مُقدس أسۍ پَران۔ مولوٗد چھا کوٚرمُت قرآنَس منٛز چھا کُنہِ جایہِ؟ ووٚن مےٚ کرٛیٚہہ منٛز۔ ووٚن ژٕ قرآن۔ ژٕ پَر قرآن، ووٚن مےٚ کرٛیٚہہ منٛز۔ تَتھ چھُ گوٚمُت رسوٗلِ خۄداے سٕنٛز۔ یِم ما کوٚرُکھ نہٕ یَتھ۔ ژٕ کھول قرآنِ کریٖم، سورہ یوٗنس۔ سورہ یوٗنس۔ آیت نمبر 51۔ زٕ وَنو، تُہۍ تہِ ؤنِو حظ۔ سورہ یوٗنس۔ اَمہِ سۭتۍ چھُنہٕ مےٚ زیادٕ ٹایم لگان، تُہۍ ما چھِو وَنٲنی۔ پَتہٕ گژھن راتھ ییٚتہِ۔ اہن حظ، تہٕ مےٚ چھُنہٕ علم ییٚتہِ، چھُنہ عٲلِم بِہِتھ ییٚتٮ۪ن، اِنشاء اللہ یِمن تہِ چھُ کلام مُبارک کَرٕنۍ۔ خۄدا تہٕ خۄدا سٕنٛدِ نبی صٲب بَنٲوِن یِمن بٔڑۍ عٲلِم صلی اللہ علیہ وسلم۔ وۄنۍ چھُنہ نبی صٲب عٲلِم بَناوان، بَناوان چھا کِنہٕ نہ؟ بہٕ چھُس تۄہہِ بے شک۔ تَلہٕ حظ کُس حدیث مُبارک چھُ، کَمیُک حدیث پوٚر مےٚ اوٚتام؟ بُخاری شریٖف۔ حضرت ابو ہریرہ رضی اللہ عنہ کوٚت یاداشت منٛگنہٕ؟ بیٚکِس دربارس۔ قرآنِ کریٖم، سورہ یوٗنس، سورہ یوٗنس۔ آیت نمبر 51۔ آیت نمبر 51۔ ہے، کتھ چھُ میلان قرآنس منٛز؟ ووٚن مےٚ یہِ کرٛیٚہہ منٛز۔ پانہٕ چھُ دَپان پوٚرمُت۔ علی بیٚیہِ چھُ تگان۔ بیوٗٹھ بیٚہہِ موبایل وال۔ مےٚ گاش، أسۍ حظ چھِ ووٚن مےٚ یہِ کرٛیٚہہ منٛز۔ ادبن ووٚنُے ژٕ وۄنۍ نبی سٕنٛز عظمت کیٛاہ چھِ؟ اللہ تعالیٰ قرآنس فرمان، قرآن کریٖمس اندر فرمان، قل، تُہۍ فرمٲیِو یا رسول اللہ، بفضل اللہ وبرحمتہ۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ تہٕ بیٚیہِ خۄدا صٲبنہِ رحمت۔ فبذلک، فلیفرحوا۔ اَمِچ حظ گژھِ خوشی مناوٕنۍ۔ تُہۍ تھٲیِو یاد۔ زونُک۔ کَمِچ گژھِ خوشی مناوٕنۍ؟ خۄدا صٲبنہِ فضلہٕ تہٕ خۄدا صٲبنہِ رحمت۔ کَمِچ چھِ خوشی مناوٕنۍ؟ فضلہٕ تہٕ رحمت۔ تُہۍ کَتہِ چھِو گٮ۪وان؟ تُہۍ کھٔسِو پٔتمہِ تھٔدۍ۔ تُہۍ ؤنِو سٲری پَنٕنۍ، یہِ قرآن یِیو نا قبرِ منٛز نوٗر بٔنِتھ۔ رسوٗلِ کائنات کَریو نا صلی اللہ علیہ وسلم پَتہٕ سُفٲرِش۔ نبی تاجدار کَرِ نا صلی اللہ علیہ وسلم سُفٲرِش اِنشاء اللہ۔ مگر تُہۍ ؤنِو پَرِ پانہٕ تہِ۔ چھُ اَصلی چھُنا مولوٗد یی چیٖز۔ قل، تُہۍ فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم، بفضل اللہ وبرحمتہ فبذلک فلیفرحوا۔ یِمن ؤنِو حظ یا رسول اللہ صلی اللہ علیہ وسلم، خۄدا سٕنٛدِ فضلٕچ تہٕ خۄدا سٕنٛدِ رحمتٕچ منٲیِو خوشی۔ کَمِچ چھےٚ مناوٕنۍ؟ فضلٕچ تہٕ رحمتٕچ۔ سٲری ؤنِو حظ کَمِچ؟ فضلٕچ تہٕ رحمتٕچ۔ فضلٕچ تہٕ بیٚیہِ؟ رحمتٕچ۔ رحمتٕچ۔ کٔژَن چیٖزَن نِش؟ دۄن۔ دۄن ہٕنٛز۔ اَکھ فضل تہٕ بیٚیہِ؟ رحمتٕچ۔ وۄنۍ چھُ یہِ معاملہٕ، اَندر چھُ آمُت ذالک لفظ۔ حضرت، اَندر چھُ آمُت ذالک۔ ذالک۔ عربِکس منٛز چھِ اَتھ وَنان اسمِ اشارہ للبعید۔ یہِ چھُ اسمِ اشارہ گژھان استعمال کَمہِ خٲطرٕ؟ دوٗر خٲطرٕ۔ مگر للمذکر الواحد، اَکہِ خٲطرٕ۔ کۭتیاہو خٲطرٕ؟ ذالک کٔژَن چھُ لگان؟ عربِکس منٛز چھُ لگان ذالک، چھِ علماء کرامٕے وٲتۍ، ذالک چھُ لگان أکِس۔ دۄن ہٕنٛز کَتھ آسہِ، عربی پٲٹھۍ چھُ لگان تَتھ ذالک۔ أکِس ییٚلہِ مےٚ اِشارٕ آسہِ نا کَرُن، تیٚلہِ وَنہٕ بہٕ کیٛاہ عربی پٲٹھۍ؟ ذالک۔ ییٚلہِ مےٚ دۄن کُن آسہِ نا اِشارٕ کَرُن، تیٚلہِ وَنہٕ بہٕ ذانِک۔ ذال الف نوٗن تہٕ کیٛاہ؟ ذانِک۔ ییٚلہِ بہٕ أکِس وَنہٕ، تیٚلہِ کیٛاہ وَنو؟ ذالک۔ اگر مےٚ اَکھ نفرَس آسہِ اِشارٕ کَرُن، ذالک رجل۔ اگر مےٚ دۄن کُن آسہِ اِشارٕ کَرُن، ذانِک رجلان۔ کَتھ چھا سمجھ یِوان؟ أکِس کُن اِشارٕ کَرُن، تیٚلہِ کیٛاہ وَنو؟ ذالک۔ ییٚلہِ دۄن ہٕنٛز کَتھ آسہِ چَلان، بہٕ کیٛاہ وَنہٕ عربی؟ ذانِک۔ اَدٕ تیٚلہِ کٔژَن ہٕنٛز کَتھ چھِ چَلان؟ بظٲہِرن چھِ چلان دۄن ہٕنٛز۔ کَمِچ؟ خوشی کٔژَن چیٖزَن ہٕنٛز مناوٕنۍ؟ اَکھ فضل تہٕ بیٚیہِ رحمتٕچ۔ ذالک کٔژَن لگان؟ وۄنۍ گوٚو نہٕ مسلہٕ۔ اگر فضل تہٕ رحمتٕچ خوشی مناوٕنۍ، بہٕ تہِ گژھِ آسُن اسمِ اشارہ ذالک۔ اَتہِ کیٛاہ چھُ لیکھِتھ مگر؟ ذالک۔ وۄنۍ ذالک کیٛاہ؟ دوٚپُن، اے اِنسان، افلا تعقلون، ژےٚ چھُنا عقل یِوان؟ قرآنِ کریٖمس کر غور و فکر۔ پتہٕ کٔمِس چھُ سُہ لگاوان یہِ ذالک، ذالک؟ ذالک چھُ لگان أکسٕے۔ کتھ کٔرٕم بٕتھِ دۄن ہٕنٛز، گۄڈٕ کٔرٕم کتھ دۄن ہٕنٛز۔ ذالک تھوٚو اسمِ اشارہ کٔژَن خٲطرٕ؟ رۄبا، یہِ چھُنہ أکسٕے لگان۔ ادبن کراو اللہ تعالیٰ سٕنٛز، یعنی اللہ تعالیٰ سٕنٛز مخلوقاتس سۭتۍ سوال۔ ووٚن مےٚ یہِ کرٛیٚہن منٛز پنُن یاد چھُ لگان ذالک أکسٕے، مگر کتھ چھےٚ بٕتھِ چلان دۄن ہٕنٛز۔ گۄڈٕ چھےٚ کتھ چلان دۄن ہٕنٛز، مگر ذالک چھُ لگان أکسٕے۔ ووٚن مےٚ یہِ کرٛیٚہن منٛز پنُن، مےٚ وَن تہٕ یہِ، خۄدایَن ووٚن میٛانہِ فضلہٕ تہٕ میٛانہِ رحمتٕچ ما مناو خوشی۔ کَمِچ چھِ مناوٕنۍ خوشی؟ فضلٕچ تہٕ تُہۍ ؤنِو زٕ وَنو، کَمِچ؟ وۄنۍ چھُنا گۄڈٕ وٕچھُن یہِ فضل گوٚو کیٛاہ تہٕ رحمت گوٚو کیٛاہ۔ فضل گوٚو کیٛاہ تہٕ رحمت؟ وۄنۍ چھُنا تحقیٖق کَرُن، یہِ فضل گوٚو کیٛاہ؟ یہِ رحمت؟ أمِس چھِنہ خوشی مناوٕنۍ، کٔمِس چھِ مناوٕنۍ؟ بہٕ زَن دَپو تہٕ مےٚ ؤنِو سا فضل کیٛاہ گوٚو، مےٚ ؤنِو سا رحمت کیٛاہ گوٚو۔ یہِ أسۍ کَرو یِمَن مولوی صٲب حضراتَن سوال، اَسہِ ؤنۍتو فضل کیٛاہ گوٚو تہٕ رحمت کیٛاہ گوٚو۔ وٕچھِو فضلَس مُتعلِق کیٛاہ چھُ آیت۔ فضلَس مُتعلِق چھُ ابن حجر عسقلانی رحمہ فرمان، دَپان فضل دٔپِتھ گوٚو، یُس اَتٮ۪ن فرموو میٛانہِ فضلٕچ معنی خوشی، اَمہِ فضلُک معنی کیٛاہ؟ فرمان النبي وما ذكر معه، یُس اَتٮ۪ن فضل ذِکر آیہِ، یہِ دٔپِتھ گوٚو ذاتِ پاکِ جناب رسول کائنات۔ خداے فرمان، میانہِ فضلٕچ منٲیِو خوشی، رۄبا چون فضل کیٛاہ چھُ؟ فرمان، میون فضل دٔپِتھ گوٚو ذاتِ پاکِ جناب رسول کائنات۔ وۄنۍ کُس چھُ خۄدا صٲبُن فضل؟ وۄنۍ کُم چھِ فضل، کُم چھِ؟ اہن حظ، خۄدا اَسہِ کوٚر وۄنۍ فضل دٔپِتھ گوٚو نبی سٕنٛز ذات۔ رحمت دٔپِتھ کیٛاہ گٔے؟ رۄب فرمان، اے اِنسان، تَلہ قرآن پَر۔ رۄب فرمان، قرآنِ کریٖمَس اندر، وما أرسلناك إلا رحمة للعالمين۔ مےٚ نہ سوٗزُو نہٕ تُہۍ یا رسول اللہ صلی اللہ علیہ وسلم کینٛہہ، مگر سوٗزمو تمام عالمیٖنن خٲطرٕ رحمت بٔنِتھ۔ 18,000 عالمن خٲطرٕ کیٛاہ بٔنِتھ سوٗز؟ وۄنۍ خۄدا صٲبٕنۍ رحمت کُم چھِ وۄنۍ؟ خۄدا صٲبُن فضل کُم چھِ وۄنۍ؟ وۄنۍ کٕمن چھُ فضل ناو؟ وۄنۍ کٕمن چھِ رحمت ناو؟ وۄنۍ کٔمۍ سٕنٛز خوشی چھےٚ مناوٕنۍ؟ کرٛیٚہن منٛز ووٚنوٕ، تۄہہِ چھُوا سمجھ یِوان؟ وۄنۍ کٔمۍ سٕنٛز خوشی چھےٚ مناوٕنۍ؟ فضل کٕمن ناو؟ رحمت کٕمن ناو؟ خۄداے، اگر کٲنٛسہِ صاحبِ علمس کرو سوال، ووٚن مےٚ کرٛیٚہن منٛز، ذالِکَ کیٛاہ چھُ آمُت؟ دوٚپُن، خۄداے چھُ فرماوان، ہتا بہٕ چھُس ذالِکَ اسی لیے حقیٖقی تھوٚومُت۔ مےٚ چھُ فضل تہِ نبی صٲب سٕنٛدِ ناو، مےٚ چھُ رحمت تہِ نبی صٲب سٕنٛدِ ناو۔ اَمی چھُ مےٚ ذالِکَ تھوٚومُت حقیٖقت۔ اگر بہٕ ذالِکَ تھاوان، تیٚلہِ گژھِ ہا جُدا۔ تیٚلہِ گژھن زٕ ذات الگ الگ۔ تۄہہِ چھا سمجھ یِوان؟ ہتا مےٚ چھُ فضل تہِ نبی صٲب سٕنٛدِ ناو، مےٚ چھُ رحمت تہِ نبی صٲب سٕنٛدِ ناو۔ وۄنۍ کٔمۍ سٕنٛز خوشی چھےٚ مناوٕنۍ؟ اللہ تعالیٰ اَمہِ پتہٕ فرماوان، أتھۍ قرآنِ، هو خير مما يجمعون۔ اے میانہِ بندا، یہِ کینٛژھا نبی صٲبنِس صلی اللہ علیہ وسلم خوشی منٛز خرٕچ کرکھ، یِہوٚے چھُ بہتر، یہِ کینٛژھا ژٕ جمع چھُکھ کران۔ جمع کرنہٕ کھۄتہٕ بہتر چھُ نبی صلی اللہ علیہ وسلم محبتس منٛز کیٛاہ کرُن؟ وۄنۍ چھُ یہِ، یہِ گوٚو قرآنِ کریٖم۔ نہ، نبی صٲبن چھےٚ میٖلاد منومُت صلی اللہ علیہ وسلم پانہٕ۔ دوٚپُن، مےٚ یہِ کٔرِو۔ ژےٚ کٔمۍ ووٚنُے یہِ کَتھ؟ مسلم شریف کیٛاہ حظ چھُ؟ جلد نمبر 1، جلد نمبر 1۔ قتادة رضي الله تعالى عنه أن رسول الله صلى الله عليه وسلم سئل، نبی صٲبس آو سوال کرنہٕ صلی اللہ علیہ وسلم، نبی صٲب ٲسۍ روزان صلی اللہ علیہ وسلم۔ ابو قتادہ رضی اللہ تعالیٰ عنہ، عن ابی قتادة ان رسول اللہ صلی اللہ علیہ وسلم، نبی صلی اللہ علیہ وسلم، سئل، سوال کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، عن صوم یوم الاثنین، نبی صٲبس آو سوال کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ چھِو ژٔنٛدرٕوارِ دۄہ روزٕ روزان؟ رسول خدایَن فرموو جوابس منٛز واپس صلی اللہ علیہ وسلم، فقال فیہ ولدت، اے میانیو صحابو، یا چھُ مےٚ ژٔنٛدرٕوار میٖلادُک دۄہ آسان، بہٕ چھُس اسی لیے روزٕ روزان۔ مےٚ چھُ ژٔنٛدرٕوار میٖلادُک دۄہ، اسی لیے چھُس بہٕ روزٕ روزان۔ وفیہ انزل علی، مےٚ آو اَمی دۄہ قرآن تہِ نٲزِل کرنہٕ۔ اَمی دۄہ آو قرآن تہِ، مگر گۄڈٕ کَمِچ کَتھ کٔرِتھ؟ زوٗن۔ گۄڈٕ فرموو فیہ ولدت، اَمہِ پَتہٕ فرموو وفیہ انزل علی، اَمہِ پَتہٕ آو مےٚ کیٛاہ؟ قرآن نٲزِل۔ گۄڈٕ کٔر رسول کائنات صلی اللہ علیہ وسلم پننہِ میٖلادٕچ ذِکر، پَتہٕ کٔر قرآن ذِکر۔ کَتھ آیہِ تۄہہِ سمجھ کِہیٖنۍ؟ گۄڈٕ کٔر تاجدارن پننہِ میٖلادٕچ ذِکر، تَمہِ پَتہٕ کٔر قرآن ذِکر۔ فرموو گۄڈٕ گٔژھِو میون شُکر ادا کرُن، پَتہٕ گژھِ قرآن شُکر ادا کرُن۔ کیٛازِ قرآن میلیو نبی سٕنٛدِ بدولت۔ کَتھ چھا سمجھ یِوان تۄہہِ کِنہٕ نہ؟ دَپان، یہِ چھُ صحابہ چھُ منومُت، ووٚن مےٚ یہِ کرٛیٚہن منٛز۔ کوٚر مسلم شریف ووٚن مےٚ یہِ زوٗ پَرُن۔ پوٚرمُت کیٛاہ چھُو تۄہہِ؟ تہٕ مگر ووٚن مےٚ یہِ زوٗ لڑٲے۔ مگر فتنہٕ فساد۔ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ کوٚر بیان کران کہ رسول کائنات صلی اللہ علیہ وسلم خرج علی حلقة من اصحابہ۔ نبی صلی اللہ علیہ وسلم صحابی ٲسۍ أکِس جایہِ جمع گٔمٕتۍ۔ أتھۍ حلقہ مبارکس کُن تشریف مبارک رسول کائنات صلی اللہ علیہ وسلم۔ فقال، پس فرموو رسول کائنات صلی اللہ علیہ وسلم۔ اتھ حلقہ مبارکس منٛز ٲسۍ 30,000 صحابی جمع۔ کۭتیاہ؟ دپان صحابہ منو میٖلاد مےٚ کٔشیٖرِ منٛز۔ ہتو ژٕ کیٛاہ چھُکھ ژٕ وۄنۍ پران وعظ؟ اگر ژےٚ کینٛہہ عٲلم ییٚتٮ۪ن تَلے یِوان وۄنۍ۔ نبی صٲبن فرموو صلی اللہ علیہ وسلم، فقال، پس فرموو رسول کائنات صلی اللہ علیہ وسلم، ما اجلسکم؟ اے صحابو، تُہۍ کیٛازِ جمع گٔمٕتۍ؟ تُہۍ کَمہِ چیٖزن کرنوو یہِ مجلس؟ اَسہِ چھَنہٕ یہِ مجلس کٔرمٕژ۔ صحابو اوس پتہٕ بلا تشبیہ بلا تمثیل اَمہِ آیہِ مجلسس جمع کٔرمٕژ۔ قالوا، تِمو کوٚر جواب، واپس جوابس منٛز دوٚپُکھ، جلسنا نذکر اللہ، أسۍ چھِ اسی لیے ییٚتٮ۪ن جلسہٕ کوٚرمُت، اَسہِ چھِ مجلس اس لیے کٔرمٕژ، أسۍ کرو اللہ تعالیٰ ہُن ذِکر، ونحمدہ، بیٚیہِ کرو اللہ تعالیٰ سُنٛد حمد و ثنا بیان۔ کتھ پٮ۪ٹھ؟ علی ما ہدانا للاسلام، اَسہِ کوٚر اللہ تعالیٰ ہن ہدایت اسلام چہِ وتہِ کُن۔ ومن به علینا، بیٚیہِ کوٚر اَسہِ خۄداوندِ کریٖمن یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ ہِش نعمت عطا۔ أسۍ چھِ تُہُنٛد یا رسول چرچہٕ وٕنکیٚنس ییٚتہِ کران۔ رسول کائناتن فرموو صلی اللہ علیہ وسلم، ما اجلسکم الا ذلک۔ یا رسول اللہ، یِمو فرموو اَتٮ۪ن، یا رسول اللہ، أسۍ چھِ یی اکھ اللہ تعالیٰ حمد و ثنا بیان کران، بیٚیہِ چھِ یا رسول اللہ تُہٕنٛز میٖلاد ذِکر بیان کران۔ أسۍ چھِ تُہٕنٛز میٖلاد ذِکر بیان کران۔ قالوا، تِمو ووٚن، واللہ ما اجلسنا الا ذلک۔ نبی صٲبن فرموو صلی اللہ علیہ وسلم، اللہ، تۄہہِ چھُو اللہ تعالیٰ سُنٛدرٕے اے صحابو، ما اجلسکم، تُہۍ کَمہِ چیٖزن کٔرِو ییٚتٮ۪ن جمع؟ اے صحابو، تۄہہِ چھُو اللہ تعالیٰ سُنٛدرٕے۔ یِمو اوس نا گۄڈٕ ووٚنمُت، أسۍ ٲسۍ یا رسول اللہ تُہُنٛد ذِکر کران، بیٚیہِ روزان حمد و ثنا بیان کران۔ نبی صٲبن کھیوٚو یِمن قسم صلی اللہ علیہ وسلم، قسم کرنٲیِن۔ اے صحابو، رۄب سُنٛدرٕے چھُو، مےٚ ؤنِو تُہۍ کیٛازِ چھِو جمع گٔمٕتۍ؟ یِمو ووٚن واپس، یا رسول اللہ صلی اللہ علیہ وسلم، ما اجلس، یِمو فرموو یا رسول، قالوا واللہ، یا رسول اللہ، اَسہِ چھُ اللہ تعالیٰ سُنٛدرٕے، ما اجلسنا الا ذاک۔ یا رسول اللہ، اللہ تعالیٰ سُنٛدرٕے چھُ، أسۍ چھِ صرف اَمی موٗجوٗب ییٚتہِ۔ اکھ چھِ اللہ تعالیٰ سٕنٛز تعریٖف بیان کران، بیٚیہِ چھِ یا رسول اللہ تُہُنٛد میٖلاد ذِکر۔ نبی صٲبن فرموو یورٕ واپس صلی اللہ علیہ وسلم، اے صحابو، قال نبی، امانی لکم استحلفکم، اے صحابو، بہٕ نہ سَنو تۄہہِ تِم ہتو، بہٕ نہ سَنو تۄہہِ قسم ہم تِم گٔے کرناوان کینٛہہ، مےٚ نہ کوٚر نہٕ تۄہہِ پٮ۪ٹھ شک کینٛہہ، مگر بوٗزِو صحابو، مےٚ کیٛازِ ووٚنمو تۄہہِ یہِ چیٖز، تُہۍ کھیٚیِو گۄڈٕ قسم۔ مےٚ ہا کرنٲوِو تُہۍ حلف، یعنی قسم کرنٲوِو تُہۍ یَتھ چیٖزَس پٮ۪ٹھ۔ تۄہہِ چھُوا پَے؟ ولکن اتانی جبرائیل، یہِ آو جبرائیل علیہ السلام آمُت، فاخبرنی، أمۍ دِژ مےٚ خبر، ان اللہ عز وجل، اللہ تعالیٰ ہن فرموو، یباہی بکم الملائکہ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، فلٲنۍ جایہِ چھِ صحابی تُہُنٛد میٖلاد ذِکر بیان کران، تمام فرشتہٕ چھِ تِہنٛز ذِکر آسمانس منٛز کران۔ یا رسول اللہ صلی اللہ علیہ وسلم، فلٲنۍ صحابی چھِ تُہُنٛد ذِکر زٔمیٖنَس پٮ۪ٹھ کران، یِمن صحابن ہُنٛد ذِکر چھِ آسمانَس منٛز فرشتہٕ کران۔ کَتھ چھا تۄہہِ سمجھ یِوان؟ مسلم شریف حدیث مبارک۔ مگر ووٚنمو کرٛیٚہن منٛز، اَسہِ دیٖن پتہ۔ اَسہِ ما چھِ پَے تاجدارِ کائنات سٕنٛز ذاتِ مقدس۔ اَسہِ چھا یہِ پتہ کیٛاہ بہٕ وَنہٕ یہِ حدیث مبارک؟ یہِ زٕے ووت پَرٕ بہٕ تہٕ انشاءاللہ تعالیٰ مےٚ مۄکلو۔ تہٕ نبی سٕنٛز ذات سۭتۍ فرموو حضرت عمر صٲبن کوٚر حُکُم۔ تہٕ بہٕ چھُس نہٕ کانٛہہ، بہٕ چھُس طالب علم، یۄس ییٚتٮ۪ن چھِ علماء کرام، تُہۍ چھِو سٲری زانن وٲلی، مگر اللہ گواہ، مےٚ ووٚنمو بار بار، مولوین پتہٕ پتہٕ مت روٗزتو۔ اگر داماد چھُ رَٹُن، سُہ امیر کبیر میر سید ہمدانی فقیر خدا سُنٛد، سُہ اوس پٔزی بزرگانِ دین، سُہ اوس پٔزی قرآن حدیث حق ونن وول شخصیت۔ اَکہِ بظٲہِر اگر تُہۍ وٕچھِو، تِم شافعی مسلکٕکۍ۔ شافعی زُمُت، امام شافعی پنُن کرٛیٚہن ماز کوٚرمُت نِچھاور۔ مولود کٕمو چھُ لیوٚکھمُت؟ امام برزنجی الشافعی۔ فرماوان، حدیث جابر چھِ یَتھ وَنان۔ حضرت جابر رضی اللہ تعالیٰ عنہ فرمان، مےٚ چھُ تُہُنٛد نبی سٕنٛز ذات پٮ۪ٹھ، اَسہِ ما چھُ کانٛہہ بحث وَنان یِم۔ ہتا ووٚن مےٚ یا کرٛیٚہن ماز ژےٚ چھےٚ پَے ژٕ کٕمَن ذاتَس مُتعلِق چھُکھ کَتھ کَران؟ یہِ ہا چھُ سُہ ذاتِ مُقدس، رسول کائنات صلی اللہ علیہ وسلم، اَتہِ بے ادبی گژھِ۔ اللہ تعالیٰ چھُ یہِ سورہ حجراتَس منٛز فرمان، عملن تہِ کَرے لوٚر پال، ایٖمانَس چھُنہٕ ڈوٹھ تہِ۔ اگر میٲنِس نبی صٲب بڑِ بڑِ عالم، لا ترفعن تحت اعمال، عملن کرے لوٚر پال، ڈوٹھ ژھٕنے ایٖمانس۔ اگر رسول خدا آسہِ بے ادبی، تاجدارس کرکھا مےٚ کرٛیٚہن ماز بے ادبی؟ ژٕ وَنکھا مولود گوٚو کیٛاہ ووٚن مےٚ کرٛیٚہن ماز؟ علی بیٚیہِ چھُ مےٚ تگان رسول کائناتس مُتعلق کرُن کلام۔ وٕچھِو تاجدار سٕنٛز ذات کیٛاہ چھِ۔ حضرت جابر رضی اللہ تعالیٰ عنہ فرموو، قلت یا رسول اللہ صلی اللہ علیہ وسلم، ابی انت و امی، میون مول موج ٲسۍتو قربان یا رسول اللہ صلی اللہ علیہ وسلم۔ اخبرنی عن اول شیء خلق اللہ تعالیٰ قبل اشیاء۔ یا رسول اللہ صلی اللہ علیہ وسلم، ساروی کھۄتہٕ برٛونٛہہ خدایَن کُس چیٖز کوٚر تخلیٖق؟ قال یا جابر، نبی صٲبن فرموو، اے جابر، ان اللہ تعالیٰ قد خلق قبل اشیاء، تمام چیٖزو کھۄتہٕ اگر خدایَن کانٛہہ چیٖز تخلیٖق فرموو، نور نبیک من نورہ، اللہ تعالیٰ کوٚر چٲنِس نبی صٲب نوٗر گۄڈٕ تخلیٖق۔ ژےٚ چھےٚ پَے، حضرت جابر رضی اللہ تعالیٰ عنہ، فجعل ذلك النور، ییٚمہِ ساتہٕ اللہ تعالیٰ ہن یہِ نوٗرِ مُبارک تخلیٖق کوٚر، پتہٕ کوٚر اللہ، ولم يكن في ذلك الوقت، ییٚمہِ ساتہٕ میون نوٗر خۄدایَن تخلیٖق فرموو، رسولِ کائناتو فرموو صلی اللہ، ولم يكن في ذلك الوقت، نہ اوس تَمہِ ساتہٕ وقت اللوح، نہ اوس لوح، ولا قلم، نہ اوس قلم، ولا جنة ولا نار، نہ اوس خۄدایَن ہُنٛد جنت بنوومُت، نہ اوس نار بنوومُت، ولا ملك، نہ اوس بنوومُت فرشتہٕ، ولا سماء، نہ اوس آسمان بنوومُت، ولا أرض، نہ اوس زمین بنوومُت، ولا شمس، نہ اوس آفتاب بنوومُت، ولا قمر، نہ اوس چاند بنوومُت، ولا جن ولا إنس، نہ اوس جِن تہٕ اِنسان بنٲومٕتۍ۔ میانہِ تاجدار رسول صلی اللہ علیہ وسلم، تٔمِس کوٚر خۄدایَن گۄڈٕ چون ذات پٲدٕ، ییٚلہِ تُہُنٛد نوٗر پٲدٕ مُبارک پٲدٕ آو کرنہٕ۔ تاجدارن فرموو صحابو، بوٗزِو، ییٚلہِ میٲنۍ ذات خۄدایَن پٲدٕ کٔر، ییٚلہِ میون نوٗر خۄدایَن تخلیٖق کوٚر، نہ اوس جِن، نہ ٲسۍ اِنسان تخلیٖق خۄدایَن کٔرمٕتۍ، نہ اوسُن زٔمیٖن پٲدٕ کوٚرمُت، نہ اوسُن آسمان پٲدٕ کٔرمٕتۍ، نہ اوسُن جنت بنوومُت، نہ اوسُن نار بنوومُت، نہ ٲسِن فلک بنٲومٕتۍ، نہ ٲسِن چرندٕ بنٲومٕتۍ، نہ ٲسِن پرندٕ بنٲومٕتۍ۔ تاجدارن فرموو صلی اللہ علیہ وسلم، میانیو صحابو، فلما أراد الله تعالى، ییٚلہِ خۄدایَن ارادٕ کوٚر، أن يخلق الخلق، کہِ بہٕ کرٕ مخلوقات پٲدٕ۔ نبی صٲبن فرموو صلی اللہ علیہ وسلم، قسم ذلك النور أربعة أجزاء، خۄدایَن کٔرۍ میٲنِس نوٗرس ژور حصہٕ۔ خۄدایَن کٔرۍ میٲنِس نوٗرس کٔژ حصہٕ کٔرۍ؟ ژۄن حصن منٛز کوٚر خۄدایَن نبی صلی اللہ علیہ وسلم نوٗرِ مُبارک تخلیٖق۔ حضورو فرموو صلی اللہ علیہ وسلم، فخلق من جزء أول، أکِس جُزس بنوو، گۄڈٕنِکِس جُزس بنوو القلم، ومن ثاني، بیٚکِس بنوو اللوح، ومن ثالث، بیٚکِس بنوو العرش، بیٚکِس بنوو عرش، ثم قسم جزء رابع، ژوٗرمِس حصس کٔرِن بیٚیہِ ژور حصہٕ، أکِس بنووُن عرش، بیٚکِس بنووُن جنت، بیٚکِس بنووُن کُرسی، بیٚکِس بنووُن تمام فرشتہٕ۔ حضورو فرموو صلی اللہ علیہ وسلم، تمام فرشتہٕ آیہِ میٲنہِ نوٗرٕ پٮ۪ٹھ تخلیٖق کرنہٕ۔ تاجدارن فرموو، کہِ خۄدایَن فرموو، اے آدم علیہ الصلوۃ والسلام، اگر مےٚ نبی صٲب تخلیٖق آسہِ ہا کرُن کائناتس اندر، اگر مےٚ نبی صٲب سوزُن آسہِ ہا کِہیٖنۍ دُنیاہس اندر، وما خلقتك، بہٕ نہ کرٕ ہا ژٕ تہِ پٲدٕ کِہیٖنۍ، وما خلقت السماء والأرض، نہ بناوٕ زٔمیٖن تہٕ نہ بناوٕ آسمان۔ مےٚ چھُ سورُے تخلیٖق کوٚرمُت نبی صٲبنہِ خٲطرٕ۔ مےٚ چھِ کائنات سجٲومٕژ نبی صٲبنہِ خٲطرٕ۔ امی فرموو رسولِ کائنات صلی اللہ علیہ وسلم۔ اَکہِ لٹہِ آو جبرائیل امین علیہ الصلوۃ والسلام۔ کم آے؟ جبرائیل امین علیہ الصلوۃ والسلام۔ عن أبي هريرة رضي الله عنه أن رسول الله صلى الله عليه وسلم قال، سأل جبرائيل، سوال کوٚر رسولِ کائنات صلی اللہ علیہ وسلم جبرائیل امین علیہ السلام۔ فقال يا جبرائيل، نبی صٲبن فرموو، اے جبرائیل، كم عمرت من سني، کۭژاہ چھے عمر؟ اے جبرائیل، ژےٚ کۭژاہ وٲنٛس چھے؟ جبرائیل علیہ السلامس کوٚر نبی صلی اللہ علیہ وسلم سوال، اے جبرائیل، وٲنٛس کۭژاہ چھے؟ فقال يا رسول الله صلى الله عليه وسلم، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، لست أعلم غير أن في الحجاب الرابع نجما يطلع في كل 70,000 سنة مرة۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ حض چھَنہٕ یہِ پتہ کہِ مےٚ کۭژاہ وٲنٛس چھِ، مےٚ نہ حض چھَنہٕ پتہ مےٚ کۭژاہ وٲنٛس چھِ، مگر اکھ چیٖز چھےٚ پَے یا رسول اللہ صلی اللہ علیہ وسلم، اکھ تارُک، وُنُک وول تارُک، چمکن وول تارُک، نوٗرُک وول تارُک، نم نم کرن وول تارُک حض چھُ کھسان یا رسول اللہ صلی اللہ علیہ وسلم 70 ؤرِیو منٛز اکہِ لٹہِ۔ اکھ تارُک، مےٚ نہ حض چھَنہٕ پتہ کہِ مےٚ کۭژاہ وٲنٛس چھِ، مگر اکھ تارُک چھُ 70 ؤرِیو منٛز اکہِ لٹہِ کھسان، یا 70,000 منٛز اکہِ لٹہِ کھسان یا رسول۔ وٲنٛس نہ حض چھَنہٕ مےٚ پتہ کہِ وۄنۍ یہِ زُو تُجان۔ یا رسول اللہ صلی اللہ علیہ وسلم، نبی صلی اللہ علیہ وسلم، أسۍ وَنو زُو تُجان، جبرائیل علیہ السلام فرموو کہِ، جبرائیل علیہ السلام فرموو، یا رسول اللہ، مےٚ نہ حض چھَنہٕ پتہ مےٚ کیٛاہ چھِ وٲنٛس، مگر یہِ چھَم پتہ، اکھ تارُک چھُ 70,000 ؤرِیو منٛز اکہِ لٹہِ کھسان یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی صلی اللہ علیہ وسلم، جبرائیل علیہ الصلوۃ والسلام فرموو، یا رسول اللہ صلی اللہ علیہ وسلم، رأيته 72,000 مرة۔ میانہِ نبی تاجدار صلی اللہ علیہ وسلم، سُے تارُک، سُہ نوٗرٕ بوٚرمُت تارُک چھُ مےٚ 72,000 لٹہِ وُچھمُت یا رسول اللہ۔ 70,000 ؤرِیو منٛز چھُ کھسان اکہِ لٹہِ۔ مےٚ چھُ سُے تارُک وُچھمُت 72,000 لٹہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ تاجدارن فرموو، فقال يا جبرائيل وعزة ربي وجل جلاله، مےٚ چھُ رب سٕنٛز دُہے، یُس جل عزت وول جلال وول رب چھُ، أن ذلك الكوكب، سُہ نوٗرٕ بوٚر تارُک اوس تتہِ بٔے چمکان۔ سُہ تارُک اوس تتہِ بٔے چمکان آسان۔ غمخارس چھُ دۄہ کٲم کران، اُمِ عِکرِمہ تاجدارن فرموو، یا ابا بکر، والذی بعثنی بالحق، مےٚ چھُ اللہ تعالیٰ سٕنٛدۍ ذٔریعہٕ ییٚمۍ مےٚ مبعوث کوٚرُس حق ہٮ۪تھ، ییٚمۍ بہٕ حق ہٮ۪تھ کائناتس سوٗز، رسول کائناتن فرموو، لم یعننی حقیقۃ بین ربی، میٛٲنۍ حقیقت زانہِ نہٕ خۄدایَس ورٲے۔ مےٚ اگر زانہِ کانٛہہ، سُہ زانہِ خۄدہٕے یوت۔ امی فرموو تفسیر ابن کثیر علیہ رحمہ فرمان، رسول کائنات صلی اللہ علیہ وسلم، نبی صلی اللہ علیہ وسلم روی مبارکس چھِ 70,000 پردے مبارک خدایَن تھٲومٕتۍ۔ تفسیر ابن کثیر علیہ رحمہ فرمان، ابن کثیر علیہ رحمہ فرمان، نبی صلی اللہ علیہ وسلم روی مبارک چھِ 70,000 پردٕ تھٲومٕتۍ خدایَن۔ اگر اکھ پردٕ تھوٚد وۄتھِ ہا، یُس پتہٕ نبی صٲبُن دیٖدار کرِ ہا، تٔمِس پوشہِ ہا نہٕ ملکُے موت کِہیٖنۍ تہِ۔ تاجدار سٕنٛز کتھ چھُ کَران اُمِ عِکرِمہ۔ سُہ چھُ غمخوار طور، ہتا سُہ کَرِ سُفٲرِش اُمِ عِکرِمہ پَنُن۔ سُہ بچایہِ ٲخرتس منٛز، ژٕ کَتھ تاجدار سٕنٛز مُتعلِق کلام کران؟ ژٕ برٛونٛٹھ کَنہِ وَنہِ مےٚ ووٚنُے فلٲنۍ صٲبن، ووٚن مےٚ عِکرِمہ گوٚو کیٛاہ؟ تَلہ تاجدار کائنات سُنٛد کلام مان تہٕ یہِ چھُ رسول کائنات سُنٛد فرمان صلی اللہ علیہ وسلم۔ حدیث مبارک جامع ترمذی پَرٕ بہٕ، أسۍ کرو مولود شریف سٹارٹ۔ رسول کائنات فرموو صلی اللہ تعالیٰ علیہ وسلم، وُچھِو ووٚنوٕ کیٛاہ حظ، حضرت ابو امامہ رضی اللہ تعالیٰ عنہ عرض کران، فرمایا، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ووٚن نہٕ دُنیاہَس منٛز کٲنٛسہِ، مےٚ عِکرِمہ غمخوار، مےٚ اوس نہٕ دُنیاہَس منٛز، مےٚ اوس نہٕ کانٛہہ غمخوار یا رسول اللہ۔ اگر مےٚ یاوری کرن وٲلۍ چھِ، سُہ چھُ تُہۍ یا رسول اللہ۔ اگر پٔزی غمخوار مےٚ لوٚگ، سُہ لوٚگوٕ تۄہہِ یا رسول اللہ۔ یُس صحابی رفیق کیٛاہ اوس؟ عرض کوٚرُن، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ییٚلہِ قیامت برپا گژھِ یا رسول اللہ صلی اللہ علیہ وسلم، فأین أطلبک؟ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ کتہِ کرو تُہۍ طلب؟ یعنی بہٕ کتٮ۪ن ژھانڈو تُہۍ قیامتس پٮ۪ٹھ؟ قال رسول اللہ صلی اللہ علیہ وسلم، میانہِ جوان بایو، مےٚ داش پنُن وُچھ نبی سُنٛد ذات، دُنیا ژٕ ژھانڈان قیامتُک دۄہ۔ تاجدارن فرموو، قال اطلبنی أول ما تطلبنی علی الصراط۔ ییٚلہِ قیامت برپا گژھِ، مےٚ ژھٲنٛڈزِ گۄڈٕ، ییٚلہِ بہٕ ژھانٛڈنہِ نیرَکھ، مےٚ ژھٲنٛڈزِ پُل صراطس پٮ۪ٹھ، مےٚ ژھٲنٛڈزِ پُل صراطس۔ نبی صٲبن فرموو صلی اللہ علیہ وسلم، ابو امامہ، ییٚلہِ قیامت دۄہ قیامت برپا گژھِ، ییٚلہِ مول موج دھوکہٕ دِیہِ، ییٚلہِ یار دوست دھوکہٕ دِیہِ، ییٚلہِ اولاد بے وفا نیرِ، ییٚلہِ بیٚنہِ موج بے وفا نیرِ، یار دوست بے وفا، بیٚنہِ موج بے وفا، مول موج بے وفا، خاندٲنی پنُن بٲژ بے وفا نیرِ۔ تاجدارن فرموو صلی اللہ علیہ وسلم، میانیو صحابو، ییٚلہِ بہٕ ژھانڈُن آسو، ما تطلبنی علی الصراط، مےٚ ژھٲنٛڈِو پُل صراطس پٮ۪ٹھ۔ میانہِ نبی صٲبُن مےٚ اوسُو تُجان، تَتہِ کیٛاہ ٲسِو کران؟ فرموو رسول کائنات صلی اللہ علیہ وسلم، میانہِ جوان بھاے، یاد کر، کُس تاجدار چھُ، کُس غمخوار چھُ اَسہِ خۄداے عطا کوٚرمُت۔ نبی صٲبن فرموو صلی اللہ علیہ وسلم، میانیو صحابو، بہٕ آسہٕ پُل صراط پٮ۪ٹھ وٕچھان، کانٛہہ گۄناہ گار اُمتی ما چھُم اتھ پُل صراط پٮ۪ٹھ ؤسۍ پٮ۪وان جہنمس گژھان، بہٕ آسس پنُن دستِ مبارک داران تہٕ واپس کھالان۔ مےٚ جوان بیٛاکھ رسول خۄدا چھُ مےٚ عِکرِمہ بوٗز مےٚ پتہٕ پتہٕ لوٚگ رسول کائنات دارِ پتہٕ اتھ ووٚن مےٚ گاش۔ مگر رسول خۄدا دوٚپُس، ما کر غمخوارس پٮ۪ٹھ۔ رسول خۄدا ہسا چھِ بیدٲری کران۔ أمِس ہا ووٚن ہے اوترَے نبی صٲب حیات آسُن گوٚو باتھ روٗمَس آسُن۔ مےٚ کٔمۍ ووٚن مےٚ ساتھ دیُن؟ رسول خۄدا ہسا چھِ وَنان صلی اللہ علیہ وسلم، نبی صٲبَس پانہٕ تہِ شرک کرُن ووٚنمُت۔ مےٚ چھُ کَمہِ تٔمۍ سۭتۍ ووٚن؟ یِمن چھِ قرآنس ترجمہٕ لیکھان، رسول کائنات اوس گۄناہ کران۔ قبر مےٚ ماجہِ ساتھ کٔر ژٕ وٕچھان تٔمِس سۭتۍ۔ رسول خۄدا دَرِ پَکان تَتہِ۔ غمخوارن فرموو، بہٕ دارے اَتھٕ واپس۔ ابو امامہ لوٚگ ووتُن تہٕ اوٚش ترٛاونہٕ، مےٚ عِکرِمہ غمخوار۔ ییٚلہِ وۄنۍ قیامت برپا گژھِ، اگر مےٚ اَتٮ۪تھ نبی صٲب فرموو صلی اللہ علیہ وسلم، اے ابو امامہ، قلت فإن لم ألقك على الصراط، اگر نہٕ بہٕ صراطس پٮ۪ٹھ مےٚ لبکھ کِہیٖنۍ، اگر نہٕ تَتٮ۪ن لبکھ مےٚ، تیٚلہِ کٔرۍزِ ابو امامہ کٲم۔ قال فاطلبني عند الميزان، تیٚلہِ ییٖزِ میٖزانس پٮ۪ٹھ۔ تَتٮ۪ن آسان میٲنِس گۄناہ گار اُمتس ثواب تہٕ گۄناہ تُلان۔ بہٕ آسہٕ وٕچھان میٲنِس اُمتس ما چھِ پٮ۪وان، یِمن اُمتی گۄناہ گارن ما چھِ ٲبُر پتہٕ۔ بہٕ آسہٕ وٕچھان یِمن ما چھِ گۄناہ گٔمٕتۍ زیادٕ۔ غمخوارن تُہۍ کیٛاہ کٔرِو؟ غمخوارن فرموو، بہٕ آسہٕ نہٕ ترٛاوان پنُن درودِ مبارک اتھ پٲترِ منٛز، پتہٕ آسان یہِ پٲتٕر ثوابن ہُنٛد پلڈٕ بلند کران۔ مےٚ ییٚلہِ تِمن ژٕ نیرکھا میانہِ موٗجوٗب۔ مےٚ غمخوارس زوٗ جان اَکہِ سانہِ موٗجوٗب یہِ أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ۔ تاجدارن فرموو صلی اللہ علیہ وسلم، ابو امامہ، اور فإن لم ألقك عند الميزان، اگر نہٕ بہٕ میزان پٮ۪ٹھ ملاقات کرٕ کینٛہہ، قال فاطلبني عند الحوض، تیٚلہِ لٔبۍ زِ مےٚ حوضِ کوثرس پٮ۪ٹھ۔ میانہِ نبی صلی اللہ علیہ وسلم، تتہِ کیٛاہ کٔرِو؟ بہٕ وٕچھٕ تریشہِ دارِ کٔمِس آسہِ زبان پھٔٹِتھ درٛامٕژ۔ بہٕ آسَس پننہِ دستہِ مبارکو سۭتۍ حوضِ کوثر چاوان۔ ووٚن مےٚ، یا کٔرِو حظ، سۭتی کائنات چانے سلسلہٕ پگاہ۔ سرکار کی آمد، دلدار کی آمد، آقا کی آمد، حضور کی آمد، مزمل کی آمد، طٰہٰ کی آمد، یاسین کی آمد، یاسین کی آمد، آمد ہے آمد، آمد ہے آمد۔ حاجی ووٚن مےٚ، یہِ کرٛیٚلہٕ ماز، یہِ چھِ نبی تاجدار۔ أمِس پکڑ۔ پگاہ نہ کری نہٕ مول موج یار دوست بیٚنہِ بوے وفا کانٛہہ۔ اگر وفادار چھُ کانٛہہ، سۄ چھِ ذاتِ پاکِ جناب محمد عربی۔ نبی صٲبن فرمٲیِو، قیامت برپا گژھِ صحابو، تمام پیغمبر دِن، تمام پیغمبر فرمان، أسۍ نہٕ ہٮ۪کو کٔرِتھ کِہیٖنۍ۔ اگر وفادٲری کَرو نا، تَتہِ کَرو دھوکہٕ کٔرِتھ۔ بُخاری کٔرِو چیک، یِمو زُو۔ بُخاری کٔرِو چیک۔ رسول کائناتو فرموو، جامع ترمذی منٛز تہِ چھُ، ییٚکیٛاہ چھُ حدیث، چھُ واریاہ طویل حدیث مبارک۔ نبی صٲبن فرموو صلی اللہ علیہ وسلم، قیامت برپا گژھِ، کٕم کرن وفا؟ تمام امت والہِ کٕمن نِش؟ نبی صلی اللہ علیہ وسلم۔ اتی فرمانس، یا رسول اللہ صلی اللہ علیہ وسلم، فقالوا محمد رسول الله صلى الله عليه وسلم، فيقول: يا محمد، أنت رسول الله وخاتم الأنبياء۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حض چھِو اللہ تعالیٰ سُنٛد رسول، بیٚیہِ چھِو خاتم النبیین، تۄہہِ تاج آمُت لاگنہٕ۔ وغفر لك ما تقدم من ذنبك وما تأخر۔ تُہنٛدِ وجہ سۭتۍ کٔر خدایَن تُہنٛدِ اُمت کٮ۪ن پٔتمٮ۪ن تہٕ برٛونٛہمٮ۪ن گۄناہن مغفرت عطا۔ اَمہِ پتہٕ اشفع لنا إلى ربك۔ یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ کٔرتو وۄنۍ سفٲرِش۔ یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ کٔرتو سفٲرِش۔ یا رسول اللہ صلی اللہ علیہ وسلم، ألا ترى ما نحن فيه؟ فانطلقوا فإني تحت العرش۔ نبی صٲبن فرموو، مےٚ وَنن یِم اُمتی وَنن، یِم غمخوار، یِم دَکہٕ زَد وَنن، دَپن، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ آیہِ مُصیبتن منٛز، نہ کوٚر مٲلۍ وفا، نہ کوٚر ماجہِ وفا، نہ کوٚر یارو وفا، نہ کوٚر دوستو وفا، نہ کوٚر اولادو وفا، یا رسول اللہ صلی اللہ علیہ وسلم۔ تاجدارن فرموو صلی اللہ علیہ وسلم، میانیو صحابو، واتناوس بارگاہ منٛز سجدٕ۔ ییٚلہِ سجدٕ ترٛایہِ مےٚ فرمایہِ خداے، فرمایَم، یا رسول اللہ صلی اللہ علیہ وسلم، یا محمد، ارفع رأسك، پنُن سر مبارک کٔرِو بُلند۔ میانہِ نبی صلی اللہ علیہ وسلم، بہٕ چھُس نبی صلی اللہ علیہ وسلم فرموو، تمام اُمتی کٔمِس نِش؟ گۄڈٕ گژھن آدم علیہ السلام، پتہٕ نوح علیہ السلام، پتہٕ ابراہیم علیہ السلام، پتہٕ موسیٰ علیہ السلام، پتہٕ عیسیٰ علیہ السلام۔ لاسٹس کٕمن نِش واتُن؟ حضور فرموو صلی اللہ علیہ وسلم، بہٕ ترٛاوٕ اللہ تعالیٰ بارگاہہِ منٛز سجدٕ۔ ییٚلہِ بہٕ سجدٕ ترٛاوٕ، مےٚ فرمایہِ خداے، ارفع رأسك یا محمد صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، ارفع رأسك، پنُن سر مبارک کٔرِو بُلند۔ نبی صلی اللہ علیہ وسلم، بہٕ وَنہٕ خدایَس، مےٚ فرمایہِ خداے، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، مٔنٛگِو تۄہہِ کیٛاہ گژھِ؟ اشفع تشفع، ییٚمِس سفٲرِش کٔرِو، تٔمِس کَرو تُہٕنٛز سفٲرِش قبوٗل۔ فأرفع، نبی صلی اللہ علیہ وسلم، یُتھُے مےٚ خداے یہِ چیٖز وَنہِ، ییٚمِس تُہۍ سفٲرِش کٔرِو، تُہٕنٛز سفٲرِش کَرٕ بہٕ قبوٗل۔ حضور فرموو صلی اللہ علیہ وسلم، فأرفع رأسي، بہٕ کَرٕ پَنُن سر مبارک بُلند۔ یُتھُے بہٕ سر مبارک تھوٚد تُلہٕ، مےٚ وَنہِ خداے، یا رسول اللہ صلی اللہ تعالیٰ، بہٕ وَنہٕ خدایَس، فأقول يا ربي أمتي، يا ربي أمتي، يا ربي أمتي۔ میانہِ خداے، میٲنِس اُمتس کر مغفرت عطا۔ میانہِ خداے، میٲنِس اُمتس کر مغفرت عطا۔ نبی صٲبن فرموو، ییٚلہِ قیامت برپا گژھِ، بہٕ وَنہٕ خدایس، خدایا، ثواب گر گٔیی چٲنۍ، ثواب گر گٔیی، گۄناہ گر گٔیی میٲنۍ۔ یا رسول اللہ، تۄہہِ کیٛاہ گۄناہ گارن کرُن؟ فرمووُن، ثواب گر گژھن خدا پننیو ثوابو سۭتۍ جنتس، گۄناہ گار نہٕ پانس۔ سبحان اللہ۔ امی فرموو رسول کائنات صلی اللہ تعالیٰ علیہ وسلم، میٲنۍ شفاعت، شفاعت اہل کبائر من امتی، میٲنۍ شفاعت ییٚلہِ قیامت دۄہ آسہِ، سۄ آسہِ میانہِ اُمت کٮ۪ن بڑٮ۪ن گۄناہن خٲطرٕ۔ بہٕ پرٕ میٖر صٲبُن نعتِ مُقدم کلام۔ اَمہِ پتہٕ کرن یِم حضرت سٹارٹ۔ بیٚیہِ بوٗزِو میٲنِس تہٕ ییٖتِس کالس پرٕ بہٕ نعت۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. صلى الله عليك يا رسول الله، وسلم عليك يا حبيب. عربستانٕے آو جانانٕے، عربستانٕے آو جانانٕے، چھُس نِشانٕے الا۔ سٲری پننِس نبی صٲبَس پٔرِو نعتِ نور اسلام صلی اللہ علیہ وسلم۔ عربستانٕے آو جانانٕے، چھُس نِشانٕے الا اللہ، پروانٕے، تس ارمانٕے، چھُس نِشانٕے الا اللہ، عربستانٕے آو جانانٕے، چھُس نِشانٕے۔ دۄنوٕنی عالمن چھُ سلطانٕے، دۄنوٕنی عالمن چھُ سلطانٕے۔ شمع طرف روشن گٔے، شمع طرف روشن گٔے، ژھٮ۪نوَے عناصر تس پروانٕے، چھُس نِشانٕے الا۔ سٲری وٲے، ژھٮ۪نوَے عناصر تس پروانٕے، چھُس نِشانٕے الا اللہ، عربستانٕے آو جانانٕے، چھُس نِشانٕے الا اللہ، عربستانٕے آو جانانٕے، چھُس نِشانٕے الا اللہ، بہٕ پروانٕے، تس ارمانٕے، چھُس نِشانٕے الا اللہ۔ نصر من اللہ ہیٚتھ زمانٕے، نصر من اللہ ہیٚتھ زمانٕے۔ فتح قریب در ہر حال۔